حن قلبي له فاض شوقا إليه لست أرجو سوى شربة من يدي الصلاة عليه والسلام عليه. الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم. أيش اسمه سنة طريق أيش اسمه حجوك كيفية تركيب أفعال الحج يم حجك أفعال شيء حج حج اسمه زم كامي كارن شيء تمش ترتيب كيا شيء كيف كن كارو شيء تو اس واتي اتھ منز پوائنٹ نمبر 48 پور اس اج پوائنٹ نمبر 59 صف نمبر 77 پٹ ول یو یل تقیتھا التقاتن ولا یکسر حجرا جمارن اس یاس تولیم کین فل کر جمع لیکن کہ بڑ کین پھٹرانی کی یعنی اس ایمس شیطان مارن خطر کین فل تولن چ ی پھٹرانی کہ کین تہ تول پز تر کھنج تہ تیمے تولی نا سو گس اسن گڑے کین فل بن تھی ایمس پھٹراون کہ کین کی ویقسلها لیتیقن طہارتها اور یمن چھلی یم سخت کنہ پھل تل یمن کڑی چھوک آب قطر ست تاکہ امس گھس یقین کی یم آن پاک فإنها یقام بها قربۃ کیازکہ امس اک عبادت یم ادا کرنا لہذا گھسن آسن یم کیا پاک ولو رما بناجسۃ اجزاہ وکرہ اگر چم اتھے کن ناپاک امن اس ناپاک یہ کانہ لرت اگر ام اتھے کن رمی کر تیل تہ گو یہ رکن ادا لیکن کرہ یعنی مکروہ چھ ویقت و تلبیت من اول حسات یرمیہ اور گۄڈنیک کن پھل لی چلائے ات پٹھے پری تلبیہ لبیک اللہم لبیک لا شریک لبیک یہ کر ات پٹھے پرن شروع وکیفیت الرمی کت کن کری ان یاخذ الحصات بطرف ابہامه وسبابته یم دا یوسیت یا اخرت شہادت چون جسیت بی یم سیت سبابس فی الاصح لانه ايسر صحيح قول مطابق اور یہ ہے سہل تھی واکثر اہانتا للشیطان اور امس چھ شیطان زیادہ ضررات گسان مدہ یوم جس چلا بس ہا کت کن چھ کرن ول مسنون الرمی بالید الیمنا دشنی ات و یدا الحصات کن پھل تل یہ على ظهر ابهامه و یستعین بالمسبحه یہ تھے مگر یت پٹ کن پھل مش کت کن مثلا اشن چھ موناکو چھ کن پھل چھ نا یہ تھے یت پٹ یت کن یت کن تل یہ تو یت کن چلا یہ یہ نہ چھ شیطان ماز اللہ کہ یہ چھ دس میم سی تبرک اس کین تھا یہ پڑھی پتہ لا اس کین نہیں کیا اس کین نہیں کیا اس کین نہیں کیا ٹھیک نٹ کس نامس پیٹ نو یو ارتھ شہر جون جس اس کین چلا گیا ٹھیک ہاں تو اب ساتھ روزی پران کیا تلبیہ یا لبیک تسلی تلبیہ و یکون بین الرمی و موضع السقوط خمسه ازر مگر یہ چلا نہیں نزدیک ہیں ات یتن یہ چلا نا یتن کن پھل پی امس تو ات درمیان گھن آن پانچ زرا اخ زرا گو نا یہ پانچن اتن ہند فاصلہ گھس آن اوتن تام سن ویسے بھی دوری مثال تر نزدیک آج بن بنائی سہ گول تک وچم سہ شیطان سن پلر بنائی تک اند سہ دیوار بنائی تک آلریڈی تیزہ ڈسٹینس میں آج بنائی ہم کوشش کریں کہ تر چلا ولو وقعت على ظهر رجل او محل وثبتت اعادها اگر وی چلو دوری پہ مثلا یہ آو کنس انسان سی امس موہنس آو یا کن چیز پہ پیو اس اندر ثاو کہین تیل امس نو چلو تر فکر و ان سقطت على سننها ذلك اجزاءه یا ات اگر اندر پیو یہ پلرس آو نہیں ات درمیان گزر پیو کن جائے تیل ٹھیک و کبر بکل حسات اور تکبیر تہ پری پریت کن کن پھل سی ثم یذبح المفرد بالحج ام بدل مخلائی تم پت کری ذبح ان احبه اس مگر حج مفرد اس کر حج مفرد گو ام فقط اس احرام گنمت حج کی نیت تس سن عمرہ عمرہ کرن یسان کہین ان احبہ مطلب کیا گو اتن یعنی اس حج مفرد کرن وول چھنا امس پہ قربانی آسان واجب کی تھی زیو یاد امس قربانی سنت حج کر ساری قربانی اور اکثر حج گسان امی خطر تم حج مفرد ہی کران لیکن یہ تھی زیو یاد تم تس قربانی کران دہم ذی الحج یوم النحرک دہ تمن چھ سہ قربانی واجب آسان کی دون حجن آسان قربانی واجب سہ گو حج قارن تو حج تمتو قارن گو اس گوڑے کر نیت بہ کر حج تو عمرہ تہ تر فکر پہ سہ تور وات گوڑ کر سہ عمرہ پتہ کر سہ حج تمس قربانی کریں واجب اتھے کن تمتو گو اس فقط گڑ عمرہ احرام گھر پہ نیر عمرہ کی اراد تک عمرہ کر پتہ تھے تو احرام گنڈتھ تو پتہ لگہ حج تہ کر تی تمس تہ قربانی کریں لیکن اس یہ مفرد اس فقط حج یوت کر امس پہ قربانی آسان واجب امس پہ سنت توے ون ان احبہ اگر امس خوش گھس یہ کر ذبح ثم يحلق تمت قاسمس
حلق چھ ونا اصلی پور مس کسنس چھا ٹھیک ٹینکل کر یہ او یہ قصر یا ژٹہ کٹائی کر وہ دونوں جائز کھ پور کا مس کس یا کھ کٹائی کر دونوں جائز والحلق افضل دبا لیکن پور مس کسن چھ بہتر کیازکہ حضور علیہ الصلوۃ والسلام یہ سنت چھ تمو کیا چھ ونان کس پور موئے شریف ساری مبارک وہ یکفی فی ربع الراس اور کفایت ہسا کر اگر ژورمس حصہ تہ انسان کس مس سہ چھ کافی والتقصير ان ياخذ من رؤوس شعره مقدار الانمله اچھا اکس ٹنڈس برابر اگر یہ مس ژٹہ تیژن چھ جائز یعنی امس مس زوٹ یہ ژٹہ یژن ژٹہ سہ بس نکھ وقد حل له كل شيء الا النساء امہ پتہ گھس امس پریت کھن چیز حلال اس امس امہ بروٹ حرام اس مثلا شکار وکار کرن اس امس حرام تس پٹ دلالت کرن اس حرام تس پٹ اشار کرن اس حرام تم چیز گھسن ساری حلال امس لیکن سوائے گھسن امس خاندارن پنن ون حلال یعنی جمع ہیکن ون یہ کرت کہین سم یاتی مکہ تہ من یومہ ذالک پتہ یہ امی دہ بی مکہ کم دہ چھ ون یہ ذکر کران اس کس دہ چھ پران ون قربان گو یوم النہر عیز ہند دہ دہ ذی الحج او من الغد یا پگہ کت او بعدہ یا تم پت فیطوف بالبیت طواف الزیارہ پتہ کری زیارت کی نیت بیاکھ طواف سبعت اشواط اور ست چکر کری شوتن چھ ونان اکس اشواط گئی واریہ گو سبعت اشواط ست چکر کری وحلت له النساء یل یہ طواف زیارت کی مکلائے تم پتہ گژھ امس خاندارن تہ حلال یعنی تم پتہ ہیکہ نزدیکی تہ کری و افضل هذه الايام اولها اور ساری کھت بہتر دنو مس چھ یمن دہ گوڈنک دہ وان اخره عنها لزمه شات اور اگر ام یہ طواف ام پر تاخیر کر ام شات طواف کرن دہمی ذبح کرن پتہ چھ طواف زیارت کرن اگر ام اتھ مز تاخیر کر لزمه شات ام پتہ چھ امس دم کھسان یعنی ام پتہ چھ امس اخ ژھاوج کرن قربان لتاخیر الواجب کیاز کہ ام کر واجبس مز تاخیر تو فکر ثم یعود الی منا ام پتہ چھ امس بیگ اسن منا فیقیم بها تطہرن فاذا زالت الشمس یل سورج کیا گژھِ زوال ہیٚکہِ گژھُن یعنی ظہرُک وقت گژھِ شروٗع من الیوم الثانی من ایام النحر دوٚیِم عیٖز دہ ایام نہر پتہٕ دوٚیِم دہ رمی الجمار الثلاث پتہٕ کرِ ترٛٮ۪نؤنی شیطان لگایہِ بیٚیہِ کَنہِ ترٛٮ۪ن پِلرن لگایہِ بیٚیہِ کَنہِ یبدأ بالجمرۃ التی تلی مسجد الخیف گۄڈٕ کرِ تمہِ جمرہ پٮ۪ٹھ شروٗع تمہِ پِلرٕ پٮ۪ٹھ شروٗع یُس مسجد خیفس نزدیٖک چھُ چھا ٹھیٖک فیرمی ہا بِسب یہِ حسیات یہِ لگایہِ اتھ ستھ کَنہِ پھٔلۍ ماشیٖن پیدل یہِ قبر بِکُل حسات پرٛٮ۪تھ کُنہِ کَنہِ پھٔلۍ چلاوان أمِس پَرِ تقبیٖر اللہ اکبر سُمہ یقف اِندہ دا یَن بِما احبا اَمہِ پَتہٕ کَرِ سُہ دُعا یُس أمِس پَسنٛد آ گژھِ حامِدن اللہ تعالیٰ سُنٛد حمد کَرِ بیان حامِد اللہ تعالیٰ مُسلیٖن علی النبی صلی اللہ علیہ حضوٗر علیہ الصلوۃ والسلامن پٮ۪ٹھ پَرِ کیٛاہ دروٗد و یرفع یدیہ فی الدعاء اور دُعا کَرنہٕ وِزِ تُلہِ پَنٕنۍ اَتھٕ تھوٚد و یستغفر لوالدیہ اور پنٛنِس مٲلِس ماجہِ تہِ خٲطرٕ کَرِ مغفرتُک دُعا و اخوان المؤمنین اور تمام مؤمنین ہٕنٛدِ خٲطرٕ تہِ کَرِ مغفرتُک دُعا سُمہ یرمہِ ثانیہ پَتہٕ چَلایہِ دٔیمِس کیٛاہ چھِ اَتھ وَنان پِلرَس کَنہِ پھٔلۍ اللہ تلیٖحا یُس اَمہِ پَتہٕ چھُ یعنی مسجِدِ خیفَس منٛز چھُ اَکھ پِلَر مسجِدِ خیفہٕ پَتہٕ چھُ یِوان بیٛاکھ پِلَر پَتہٕ چَلایہِ تَتھ تِتھَے کٔنۍ سیم سَتھ کَنہِ پھٔلۍ تَتٮ۪ن تہِ کَرِ یِمَے دُعا دروٗد السلام وغیرہ وغیرہ وَیقف عند هدایٖن اَتٮ۪ن تہِ کَرِ یِمَے دُعا سُمہ یرمہِ الجمرۃ العقبۃ راکِبًا اَمہِ پَتہٕ چھِ یِوان ترٛیٚیِم جمرہِ عقبۃ اَسہِ ووٚن اوترٕ یِمَن ترٛٮ۪ن پِلرَن چھُ ناو جمرہِ اولٰى جمرہِ وُسطیٰ جمرہِ عقبۃ بیٚیہِ جمرہِ اولٰى جمرہِ وُسطیٰ جمرہِ عقبۃ گۄڈٕ کَرِ اولٰہَس تہٕ وُسطیٰہَس تَمہِ پَتہٕ کَتھ کَرِ عقبۃہَس فُقہا چھِ لیکھان کہِ اولٰہَس تہٕ وُسطیٰہَس کَرِ یہِ پیدَل لگٲیِن کَنہِ پھٔلۍ لیکِن ییٚمہِ ساتَن یہِ عقبۃہَس گوٚژھ گژھُن تَمہِ ساتَن گژھِ سوار لیکِن آز چھِ فُقہا وَنان اَتھ منٛز چھُنہٕ یعنی ڈِفرَنٕس کِہیٖنۍ نہٕ اور اَکثر وٕچھِو تُہۍ آز چھِ پیدَلٕے گژھان ترٛٮ۪نؤنی جایَن پیدَلٕے چھِ کَران ترٛٮ۪نؤنی جایَن کیٛاہ رمیہِ جمر کیٛازِکہِ تَتہِ چھِنہٕ آز تیٖژاہ جایہِ آسان کہِ تَتٮ۪ن روزو پَتہٕ اوٗنٛٹَن پٮ۪ٹھ یا گُرِس پٮ۪ٹھ یا کُنہِ سوارِ پٮ۪ٹھ لَچھَن منٛز چھِ آسان حٲج تَتہِ کَتہِ تیٖژاہ پَتہٕ جانوَرَن ہِنٛز جاے دِنہٕ اِس لیے اگر بہتر چھُ ترٛٮ۪نوٕے آز پیدَلٕے تہِ کَرو تَتھ منٛز تہِ چھُنہٕ پَرواے کِہیٖنۍ نہٕ اَچھا یہِ چھُ وَنان جرمے جمرہِ عقبٰ سٕنٛز کَرِ یہِ لاے کَنہِ پھٔلۍ وَلا یقف اوٚنٛد لیکِن اَتٮ۪ن ٹھٔہرِ نہٕ وَنہِ کینٛہہ گۄڈنِکِس دٔیمِس نِش أمِس ٹھٔہرُن تقبیٖر پَرُن دُعا کَرُن دروٗد پَرُن وغیرہ وغیرہ لیکِن ترٛیٚیِمِس لَگایہِ کَنہِ پھٔلۍ تہٕ نیرِ اِذا خانٛدر یوم سالِس منٛز ایامہِ نہر پَتہٕ تَمہِ ساتَن ترٛیٚیِم دۄہ آسہِ ایامہِ نہرُک رمی الجمار صلاح بیٚیہِ کَرِ یہِ جمار کٔژَن دۄہَن چھِ رمی کَران ژۄن دۄہَن دَہ کَہہ بَہہ تہٕ تُرٛواہ یوم النہر پَتہٕ بیٚیہِ ترٛےٚ دۄہ گٔے ژور یِم ٹوٹَل وۄنۍ چھِ زٕ کٔرۍ اَسہِ ہیوٚر کُن ذِکِر وۄنۍ چھِ ترٛیٚیِم دۄہ اِذا خانٛدر یوم سالِس مِنا یامہِ نہر رمی الجمار صلاح بیٚیہِ کَرِ ترٛٮ۪نؤنی جمارَن رمی بعدَس زوال زوال پَتہٕ یعنی ظہرٕ پَتہٕ گۄڈنِکٮ۪ن دۄہَن چھُس کَرُن کَمہِ پَتہٕ طلوٗع آفتاب پَتہٕ زوالَس تانۍ لیکِن ترٛیٚیِمہِ دۄہ چھِ پَتہٕ کَرٕنۍ زوال پَتہٕ غروٗبِ آفتابَس تانۍ
وإذا أراد أن يتعجل نفر إلى مكة قبل غروب الشمس اگر أمس پت آسي إرادة جلدي کرن کی کیا کرے غروب آفتاب بروٹھی نی جے مکہ سکن وإن أقام إلى غروب قريها اگر غروب آفتاب استان پیارو چھ مکروہ وليس عليه شيء لیکن ایم مکروہ کی وجہ سے گژھنے أمس پٹ کا دم لازم أمس چھن کہ قربان وربان کرن أمس کی نہ وإن طلع الفجر وإن اگر رات است رکیو ایت من ہس مزی وهو في الرابع اور صورم دو ہوت لازمہ الرمی تل چھ أمس صورم دو رمی کرن اگر کالے درام مکہ تل چھس نہ رمی کرن صورم دو ہش کہن وان اگر رات است ہریو صورم دو فجر پھول أمس اتھی من کس میدان اس مزی تل چھ أمس رمی کرن امدا وجاز قبل الزوال اور امدا چھ جائز کہ زوال برونٹھی کری وان چھ أمس تل زوال استان پیارن کہن والافضل بعده لیکن بہتر چھ کہ زوال پتہ ای کرن وقریہ قبل طلوع الشمس لیکن آفتاب نیرن برونٹھ کرن رمی چھ مکروہ وكل رمي بعده رمي ترميه ماشيا لتدعو بعده والا راكب لتذهب عقبه بلا دعاء وكره المبيت منه منا ليالي الرمي اچھا پرت رمي يم پتن پكون چھ يوريم پتن دعا کرن چھ يہ پكن سات خطر پیدل والا راكب نت گشن سا سوار اسمونی کی اتمن چھ زیادہ فرق کہن ثم اذا رحل الى مكه نزل بالمحسب ساعه پتم ساتن مکہ شری وادی تچ جای تچ نہ مقام محسب محسب چھ جای تتن تہ رکنہ تھوڑا بہت ثم يدخل مکہ امہ پتہ اچن مکہ شریفس مز یعنی مسجد حرامس مز و یطوف بالبیت سبعۃ اشواط بیٚیہِ کرن سات چکر کتھ خانہ کعبس یمے چھ یم حج یم ترٛےٚ ژور دۄہ چھِ نہ یمے چھِ آسان اہم یعنی ٲٹھمہِ پٮ۪ٹھ چھِ أمِس کٲم آسان حجس صحیح ٲٹھ نو دہ کاہ باہ تُرٛواہ یِم ژور پانٛژھ دۄہ چھِ أمِس آسان محنتٕکۍ سکھ یُتُے چھُ حج باقٕے چھِ آسان پتہٕ أمِس اورٕ یورٕ زیارت سُہ چھُ آسان گاڑٮ۪ن منٛز نژُن محنتٕکۍ چھِ یِمے دۄہ ہُتھ پٲٹھۍ دورُن یور گژھُن عرفاتس منٛز میدان مِناہس منٛز مُزدلِفاہس منٛز شیطان مارُن طواف کرٕنۍ صفا مروا کرُن یی چھُ حج باقٕے چھُنہٕ کِہیٖنۍ محنتٕکۍ دۄہ چھِ آسان منٛز یِمے ثم الى اذا رحل مكه نزل بالمشى محاسبات صح چکر کر امہِ پتہٕ بیٚیہِ بلا رملن وسعین لیکن یِمن ساتن چکرن منٛز کرنہٕ وۄنۍ دورِ نہٕ کہیٖنۍ نہٕ چھا ٹھیٖک سعی کرنہِ کہیٖنۍ کیازِ اگر أمۍ گۄڈٕ کوٚرمُت چھُ فقہس لیکھان اگر أمۍ گۄڈٕ اوس نہ کوٚرمُت ییٚمہِ ساتہٕ أمِس واجِبات اوس گۄڈٕ أمۍ ساتہٕ کرُن اوس أمِس چکر طواف تتھ منٛز اگر أمۍ اوس کوٚرمُت دَو اوسُن تُجمٕژ تیٚلہِ تُلہِ نہٕ وٕنکٮ۪ن اگر نہٕ أمۍ تمہِ ساتہٕ تُجمٕژ کِہیٖنۍ تیٚلہِ تُلہِ وٕنکٮ۪ن اِن قدیٖم ہُما وحادا طواف الوِدا اور یِہوے چھُ طواف وِدا یعنی ٲخری طواف الوِداہُک طواف و یُسما عیدن طواف صدر اور اتھ چھُ ونان طواف صدر تہِ وحاظا واجِبن اور یہِ تہِ چھُ وٲجِب الا علی اہلِ مکہ لیکن اہلِ مکہ ہس نہٕ کینٛہہ وۄمن اقام بِہا اور یۄس اتھ منٛز آسہِ لیکن آز چھُ فقہ ونان کہِ سارنٕے خٲطرٕ چھُ یہِ وٲجِب وایوسلی بادہ ہو رکعتین اور امہِ پتہٕ پلہِ نٮ۪مازِ زٕ رکعت ٲخرس پٮ۪ٹھ سُمہ یتھ یہِ زمزم پتہٕ یہِ بیٖرِ زمزمس نِش زمزم کریٖرِس نِش آز چھُنہٕ وۄنۍ سُہ کروٗر کینٛہہ آز چھُ تتہِ سپلاے پکان نلکو ذٔریعہٕ پرٛٮ۪تھ کُنہِ جایہِ آبہِ زمزم پتہٕ یہِ کُنہِ تہِ مِثال نلکس نِش آبہِ زمزم کِس فیش رِبو مِن ما ایٖہا پتہٕ چیٚیہِ آبہِ زمزمٕچ ترٛیش وایس تخریٖج الما امِن ہا بِن افسی اور پانے کڑِ امہِ منٛز آب اِن قدرا اگر أمِس قُدرت آسہِ وۄیس تقبیٖل البتہٕ بُتھ کرِ مسجِد حرامس کُن خانے کعبس کُن وۄیت دلہ اُمِن ہُہ وۄتہِ نفس صفی ہی مِرارن اور چیٚیہِ امہِ منٛز ترٛیش وارٕ وارٕ شاہ پتہٕ شاہ وۄیرفا اُبس رہو کُل مرتھ ینظر البت اور پرٛٮ۪تھ شاہ پتہٕ اکھ اکھ دام چیٚیہِ یہِ وٕچھِ خانے کعبس کُن وۄنۍ صُبح علا جزدی ہی اِن تیسر اگر أمِس مۄیسر آسہِ یہِ ترٛایہِ پنٛنِس پانَس پٮ۪ٹھ تہِ یہِ آب کُس آبہِ زمزم بعض حٲج چھِ کَران غسُل تہِ لیکِن تَتھ منٛز چھِ کینٛہہ عٲلِم وَنان کہِ نہ سا شرم گاہَس نِش گوٚژھ نہٕ یہِ آب پیوٚن کیٛازِکہِ یہِ چھُ اَکھ مُقدس آب لِہٰذا اگر کینٛہہ پَلو آسہِ أمِس لٲگِتھ پَتہٕ اگر ترٛایہِ مِثال سیٖنَس ترٛایہِ پَرواے چھُنہٕ کینٛہہ سیٖنَس ترٛایہِ کَمرَس ترٛایہِ وۄنۍ اِلا یِم صحبی ہی وجہ ہُہ اگر نہٕ أمِس یہِ ہَسا اوس پاسِبٕل تیٚلہِ کَرِ کٲم تیٚلہِ تُلہِ کَمٕے آب قطرٕ دی پھۄش سٲرسٕے بٕتھِس وٕتھِس کَلَس وَلَس ییٖژَن ہٮ۪کو کٔرِتھ وَراسَہُ کَلَس وَیَن وی بِشُر بِہی ماشا اور اَمہِ ساتَن یی نِیَتھ کَرِ یہِ سُہ کَرِ اللہ تعالیٰ أمِس پوٗرٕ وقان ابنو عباس حضرت عبداللہ ابنو عباس رضی اللہ عنہما اِذا شریٖف ہُہ یقول ییٚلہِ سُم ییٚلہِ تِم آبہِ زمزم ٲسۍ چٮ۪وان تِم ٲسۍ یہِ دُعا پَران اللہ انی اسألُکَ عِلمًا نافِعًا اے خۄدایا بہٕ چھُسے ژےٚ منٛگان نفع دِنہٕ وول علم و رِزقًا واسِعًا وُسعت وول رِزق و شِفا امِن کُلِ دا اور پرٛٮ۪تھ کُنہِ بٮ۪مارِ نِش چھُسے منٛگان شِفا وقال صلی اللہ علیہ وسلم ما زمزم لیما شریٖف الحو حضوٗر علیہ وسلم فرمو ییٚمہِ خٲطرٕ آبہِ زمزم چٮ۪ن یی سُہ چھُ پوٗرٕ گژھان مےٚ کَریو تۄہہِ راتھ تہِ ذِکر کہِ علماہَن ہُنٛد اوس اَکھ طٔریٖقہٕ واریاہَن تِم ٲسۍ اَمہِ ساتہٕ خاص دُعا کَران آبہِ زمزم چَنہٕ وِز راتھ ووٚن مےٚ تۄہہِ اِمام سیوٗدی سُنٛد اِمام سیوٗدَن چھِ آبہِ زمزم چوٚمُت تٔمِس چھِ تَمہِ ساتہٕ دُعا کوٚرمُت خۄدایا یوٗت علمِ حدیٖثَس منٛز مقام اوس علامہ اِبن حجر اسکلانیَس مےٚ کٔرۍ زِ تیوٗت عطا پَتہٕ آو تِمَن برابر سُہ دِنہٕ اور اِبن حجر اسکلانیَن چھِ پنٛنہِ وقتہٕ دُعا کوٚرمُت خۄدایا
یوت علامہ زہبیس اوس امام علم حدیث مےٚ بناو تِمن برابر. پتہٕ چھُ ابن حجر فرماوان کہِ بہٕ گوٚژھ پتہٕ وُہہِ وُہر امہِ پتہٕ حجس. کٔژِ وُہرۍ؟ غالباً وُہہِ وُہر گوٚژھ بہٕ حجس. مےٚ پیوٚو سُہ دُعا یاد اور امہِ دۄہ باسیٚو مےٚ نہ آز چھُس بہٕ پٔزۍ پٲٹھۍ امام زہبی سٕنٛدِس مقامس پٮ۪ٹھ ووتمُت. گوٚو یہِ چھِ برکت کتھ آبِ زمزم چٮ۪نہٕ وِزِ دُعا کرنس. گوٚو ییٚمہِ نیتہٕ خٲطرٕ یہِ چٮ۪مو سُہ چھُ پوٗرٕ گژھان کُنہِ تہِ نیتہٕ. یہِ چھُنہٕ ضروٗری وۄنۍ علمٕے یوت, سۄ بٮ۪مارِ نِش شِفا کہِ نیتہٕ, فلٲنۍ حاجت روا کہِ نیتہٕ, کانٛہہ تہِ رٕژ نیت آسہِ اِنشاء اللہ, اللہ تعالیٰ کرِ سُہ پوٗرٕ أمِس. وۄنۍ یُس تہٕ حبہٕ بادس شُر بِہِ اَنہِ یتھ یا باب القبہ وۄنۍ یہِ قبل العتبہ. اَمہِ پتہٕ ییٚمہِ ساتہٕ یہِ آبِ زمزم مۄکلایہِ چٮ۪تھ, اَمہِ پتہٕ یہِ خانے گابس نِش, اَمہِ کِس دروازس نِش اور اَمہِ کِس چوکٹس دِ یہِ بوسہٕ, سُہ مہ یتھ یہِ ملتظم, پتہٕ یہِ ملتظم نِش. چھُنہ ملتظم چھِ جاے کتھ؟ حجرِ اسودس تہٕ خانے گابہٕ کِس چوکٹس درمیان چھُ سُہ. تَتٮ۪ن یی وہما بین حجر الاسود والباب, گوٚو دروازس تہٕ حجر اسودس منٛز باغ چھِ یہِ. فیدا صدرہ وجہہ علیہ, پنُن سیٖنہٕ تہٕ پنُن بُتھ لاگہِ أتھۍ. ویتشبث باستار الكعبۃ ساعتا, اور پتہٕ کرِ یہِ خانہ کعبہ کٮ۪ن پردن تھپھ. یتدرع الی اللہ تعالیٰ, پنُن گریو ذٔریعہٕ کر اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز بِدعا, دعا ذٔریعہٕ بما احب من امور الدارین, چاہے پننہِ دینہٕ خٲطرٕ کرِ دُعا, پننہِ دُنیا خٲطرٕ کرِ دعا, ودان ودان. وَ یقول, اور بیٚیہِ پَرِ یہِ دُعا تہِ, اللہما اِنّا ہذا بیتک, اے خۄدایا یہِ چھُ چون گرٕ, الذی جعلتہ مبارکن, یُس ژےٚ بابرکت چھُتھ بنوومُت. وَ ہُدًى للعالمین, اور عالمیٖنن ہِنٛدِ خٲطرٕ ہدایتُک ذٔریعہٕ چھُتھ بنوومُت. اللہما اے میانہِ خۄدایہِ, کما ہدیتنی, یِتھ کٔنۍ ژےٚ مےٚ ہدایت کوٚرُت, لہو فتقبل منی, یِتھ کٔنۍ ژےٚ مےٚ ہدایت کوٚرُت وۄنۍ کر ژٕ میون حج تہِ قبوٗل. ولا تجعل هذا آخر العهد من بیتک, اور یہِ سفر بنٲیزِ نہٕ میانہِ یور یِنُک ٲخری سفر کینٛہہ. وَرزُقنی الْعَوْدَةَ إِلَيْهِ, مےٚ أنۍزِ بار بار یور, حتیٰ تَرضٰی عَنِّی, یوٚتَن تامَتھ مےٚ ژٕ رٲضۍ گژھکھ. بِرحمتِکَ یا اَرحَمَر رَحِیٖم, چٲنی رحمت أنۍ مےٚ وسیٖل, اے رحم کَرَن والیو خۄدایہِ. وَل مُلتظم مِنَ الْأَمَاكِنِ الَّتِي يُسْتَجَابُ فِيهَا الدُّعَا, اور مُلتظم تہِ چھِ سۄ جاے یَتھ جایہِ دُعا مُستجاب چھُ گژھان. بِمکَۃ المُشَرِّفَة وَهِیَ خَمسَتَ عَشَرَ مَوْضِعًا, اور پنٛداہ جایہِ چھِ علماء کِرام بیان کَرِمَژٕ. نَقَلَہَا الْکَمَالُ ابْنُ حُمَّام عن رسالة الحسن البصري رحمه الله تعالى بقوله. حضرت کمال ابن حمام رحمه الله, یہِ چھُ فِقہِ حنفیُک اکھ بوٚڑ بار فقیٖح, اور یِہُنٛد مزار مُبارک چھُ مِصرَسٕے منٛز. مِصرَسٕے منٛز چھُ سُہ, اَظہر یونیورسٹی نزدیٖکٕے, تَتہِ پٮ۪ٹھ چھُ 10-20 منٹ لگان حضرت کمال ابن حمام سُنٛد. تہٕ بہرحال یِمو چھُ کوٚرمُت حضرت حسن بصری سٕنٛدِ رِسالہٕ پٮ۪ٹھ 15 جایہِ نقل, یعنی تِمو چھُ حضرت حسن بصری یَن 15 جایہِ لیچھمَژٕ رحمۃ اللہ علیہ پَنٕنِس رِسالَس منٛز, کہِ 15 جایَن چھُ گژھان اَتھ خانہِ کعبہٕ چھِ اَتھ حج کِس سفرَس منٛز دُعا قبوٗل. گۄڈنیُک فی طواف, طوافَس دوران یُس یہِ دُعا کَرِ. وَ عِنْدَ الْمُلْتَظَم, یِہے جاے یُس حجرِ اسودَس تہٕ دروازَس منٛزَس چھِ. وَ تَحْتَ الْمِیزَاب, میٖزابَس تَل کَنۍ, میٖزاب چھو پَے کیاہ گوٚو؟ میٖزابِ رحمت, تۄہہِ چھُو وٕچھمُت خانہِ کعبَس سُہ ڈٔنڈی ہِش نٮ۪بر تَتھ منٛز روٗد چھُ وَسان, سُہ سۄنہٕ سُنٛد کَلَر, سُہ پَرناوا پَرناو خانہِ کعبہٕ پَرناو تَتھ تَل کَنۍ یَپٲرۍ روٗدُک آب چھُ وَسان, تَتھ چھِ وَنان میٖزابِ رحمت. میٖزاب گوٚو سُے تَتھ تَل میٖزاب, تَتھ تَل کَنۍ آسہِ روٗزِتھ, تَتٮ۪ن کَرِ دُعا. وَفِل بیت, اور خانہِ کعبَس اَندَر, تَتٮ۪ن تہِ چھُ قبوٗل. وَ عِنْدَ زَمزَم, زَمزَم کریٖرِس نِش یا چَنہٕ وِز. وَ خَلْفَ الْمَقَام, مَقام یعنی مَقامِ اِبراہیٖمَس نِش. وَ عَلَى الصَّفَا, صَفَہَس پٮ۪ٹھ. وَ عَلَى الْمَرْوَة, مَرْوَہَس پٮ۪ٹھ. وَ فِي السَّعْيِ, سَعْیِ کَرنہٕ وِز, یعنی یِمَن دۄن درمیان. وَ فِي عَرَفَات, عَرَفَات کِس مَیدانَس منٛز. وَ فِي مِنَا, مِنَا کِس مَیدانَس منٛز. وَ عِنْدَ الْجَمَرَات, اور ییٚمہِ ساتَن شیطان یہِ ماران آسہِ تَمہِ ساتَن کَرِ یہِ دُعا, یِم گژھن سٲری قبوٗل. راتھ وَنیو مےٚ یِمَن, یِمَن شخصا اَکھ اوس, سُہ ییٚلہِ حجَس اوس, تٔمۍ اوس نہٕ ہیوٚتمُت کُنے جایہِ وَدُن, نہ خانہِ کعبہٕ وٕچھنہٕ وِزِ, نہ صفا مَروا وِزِ, نہ سعی کَرنہٕ وِزِ, نہ مُزدلِفَس منٛز, نہ مِناہَس منٛز, نہ عرفاتَس منٛز, لیکِن شیطان مارنہٕ وِزِ اوس تٔمۍ وَدُن ہیوٚتمُت صحیح. تٔمۍ اوس پان ژٔٹمُت. تٔمۍ اوس وَنان دوستَن اوس, ہے ژےٚ کھیٚو گٔے, اَسے ییٚتھی سُہ جاے وٕچھِ, خانہِ کعبہٕ وٕچھ, مِنا, مُزدلِفا, عرفات, تَتہِ نَے ہیوٚتُتھ نہٕ ژےٚ وَدُن کِہیٖنۍ نہٕ دُعا وِزِ. شیطان مارنہٕ وِزِ کیٛاہ گوٚو؟ دوٚپمَس ژےٚ چھی نہٕ پَے, آز گوٚو مےٚ عُمرِ ہُنٛد یار جُدا. أمِس آو نہٕ سَمجی, دوٚپنَس آز گوٚو مےٚ عُمرِ ہُنٛد یار, نہ اوس مےٚ ووٚن خۄدایَس, خۄدایا یہِ اوس مےٚ عُمرِ ہُنٛد سۭتی, وۄنۍ گوٚژھ مےٚ یہِ مےٚ پوٚر سۭتۍ روزُن کِہیٖنۍ تہٕ, اِسلیے ہیوٚت نہٕ وَدُن. بَرا اَتھ منٛز چھِ مَزاق تہِ تہٕ مگر تٔمۍ چھِ سیٖریَس کَتھ تہِ ؤنمٕژ, دوٚپمَس یہِ اوس مےٚ عُمرِ سۭتۍ, مگر خۄدایا ییٚمہِ یور گوٚژھ نہٕ مےٚ یہِ سۭتۍ روزُن کِہیٖنۍ نہٕ. تہٕ یِم چھِ تِم جایہِ یِمَن جایَن دُعا قبوٗل چھِ گژھان. وَل جَمرات تہٕ تُرما فی اربا تہِ ایام, اور یِم جَمرات چھِنہ یعنی یِم کَنہِ پھَل چَلاوٕنۍ, یہِ کٔژَن چھِ؟ ژۄن دۄہَن. یوم النحر, گوٚو 10 ذِلحج. وَسَلاسَتِم بادہوٗ, اور اَمہِ پَتہٕ 3 دۄہ, گوٚو 10, 10, 10 تہٕ 13 ذِلحج, کَما تقدم یِتھ کٔنۍ پَتھ کُن گُزریو. وَ زَکَرنا اِستِحبا اِستِجابتُہ عیدَن عِنٛدَ رُؤْیَتِ الْبَیْتِ الْمُکَرَّم,
اور اسہِ ہسا کٔر یہِ کَتھ تہِ ذِکر کہِ ییٚمہِ ساتہٕ گۄڈٕنِچ نظر أمِس خانے کعبَس پٮ۪ٹھ پیٚیہِ تَمہِ ساتہٕ چھِ آسان مُستجابت دعا آباد، تَمہِ ساتہٕ پَزِ دعا کَرنہِ کہِ خۄدایا یِم بہٕ ییٚتہِ دُعا کَرٕ تِم کٔرۍ زِ قبوٗل یا مےٚ بَناو مُستجابت دعا آباد. وَیُسْتَحَبُّ دُخُولُ الْبَیْتِ الشَّرِیْفِ الْمُبَارَکِ اِن لَمْ یُؤْذِ أَحَدًا. اور مُستحب چھُ کہِ خانے کعبہٕ کہِ دروازٕ اَندَر اَژُن اگر نہٕ أمِس سۭتۍ کٲنٛسہِ اِزا واتہِ. وۄنۍ چوٗنٛکہِ آز چھُنہٕ اِجازت کِہیٖنۍ نہٕ، یہِ چھِ تیٚلِچ کَتھ لیکھان، برونٛٹھ آسہِ ہا آسان کُنہِ وقتہٕ یَلَے یہِ اور اورٕ آسان دِوان اَژنہٕ. تہٕ بہرحال وَیَم بَگے اَن یَقصِد مُصَلِّ النَّبِیَّ صَلَّى اللّٰهُ عَلَیْهِ وَسَلَّم فِیہِ. اور اَتھ منٛز ہَسا کَرِ یہِ قصد کہِ بہٕ ہَسا پَرٕ تَتٮ۪ن نٮ۪ماز ییٚتٮ۪ن حضوٗر علیہ السلامُن نٮ۪ماز چھِ پٔرمٕژ خانے کعبَس اَندَر. سۄ کَتٮ۪ن چھِ؟ وَہُوَ قِبَلَ وَجْہِہِ، بٕتھِ سیوٚد ییٚلہِ اَژِ. وَقَدْ جَعَلَ الْبَابَ قَبْلَ ظَهْرِہِ، اور دَرواز درٛایہِ پَنٕنہِ کَمرٕ سیٚد سیوٚد یعنی برابر سٮ۪نٹَرَس. حَتّٰی یَکُونَ بَیْنَہُ وَبَیْنَ الْجِدَار، ییٖتِس کالَس یہِ یَتھ دیوارَس تہٕ دَروازَس منٛزَس روزِ. یعنی ایٚکزیکٹ سٮ۪نٹَرَس چھِ کعبَس پٔرمٕژ حضوٗر علیہ السلامُن نٮ۪ماز، دَروازَس تہٕ بٕتھِ مِلہِ منٛزَس. یُتھُے دَروازَس اَژِ واتہِ منٛزَس یہِ، تۄہہِ فِکرِ الَّذِی قِبَلَ وَجْہِہِ قَرُبَ ثَلَاثَةِ أَذْرُعٍ، تقریٖباً چھُ یہِ کوٗتاہ؟ ترٛےٚ اَتھٕ دوٗر، یعنی ترٛےٚ ذِرا. سُہ مایوٗسولی اَتٮ۪ن پَرِ نٮ۪ماز اگر أمِس آسہِ نصیٖبَس. فیضا صلی اللہ الجِدار، پَتہٕ اگر أمۍ نٮ۪ماز پٔر یادا اُخدہ علیہ، پَتہٕ تھایہِ یہِ پَنُن بُتھ کَتھ پٮ۪ٹھ؟ اَمہِ خانہِ کعبَس دیوارَس پٮ۪ٹھ. وَیَس تقفِر اللہ یحمد، اللہ تعالیٰ ہَس کَرِ مغفرت منٛگہِ اور اللہ تعالیٰ سُنٛد حمد کَرِ بیان. سُہ مہ یَتِل ارکان فا یحمد، اَمہِ پَتہٕ کَرِ اَرکان اَدا، حمد کَرِ، وَیہِ حل تحلیٖلات پَرِ، یوٗسب تصبیح پَرِ، کبیٖر تقبیٖر پَرِ، وَیَس اللہ تعالیٰ ماشاء، اور یہِ خۄش گژھِ تہِ تہِ منٛگہِ خۄدایَس. وَیَلزَمُ الْأَدَبَ مَسْتَطَاعَ بِظَاہِرِ وَبِظَاہِرِهِ وَبَاطِنِهِ، لیکِن اَدبُک تھایہِ بَرپوٗر خیال، کیٛازِکہِ أمِس چھُ گژھِ آسُن اَمہِ مکانُک جلالتُک اِظہار پَنٕنِس دِلَس منٛز ظٲہِرَن تہِ تہٕ بٲطِنَن تہِ. وَلَيْسَتِ الْبَلَاطَةُ الْخَضْرَاءُ الَّتِي بَيْنَ الْعُمُودَيْنِ مُصَلِّ النَّبِيِّ صَلَّى اللّٰهُ عَلَيْهِ وَسَلَّم، اَتٮ۪ن چھِ اَکھ سَبٕز ٹیپ لٲگِتھ کَتٮ۪ن تامَتھ اَتھ جایہِ، سۄ نَسا چھَنہٕ جاے یَتھ لُکو چھُ ووٚنمُت کیٛاہ چھِ اَتھ وَنان یہِ چھِ حضوٗر علیہ السلامَن نٮ۪ماز پٔرمٕژ، یہِ ہَسا چھُنہٕ صحیح کیٚنٛہہ. وَمَا تَقُولُهُ الْعَامَّةُ مِنْ أَنَّ الْعُرْوَةَ الْوُسْقَى، کہِ لُکھ ہَسا چھِ وَنان، عام لُکھ چھِ وَنان کہِ عُرْوَةُ الْوُسْقَى چھِ، سۄ کۄس جاے چھِ؟ مَوْضِعٌ عَالٍ فِی جِدَارِ الْبَيْتِ، سۄ ہَسا چھِ تھٔز جاے یۄس اَتھ دیوارَس منٛزَس چھِ. بِدعَتٌ بَاطِلٌ، یہِ ہَسا چھِ بِدعت، یہِ چھُ لُکو ووٚنمُت پانَے، لا اَصلَ لَہَا، اَتھ چھِنہٕ کٕہٕنۍ صحیح رِوایت. وَالْمِسْمَارُ الَّذِی فِی وَسَطِ الْبَيْتِ یُسَمُّونَهُ سُرَّةَ الدُّنْيَا، اَتٮ۪ن ہَسا چھِ کیُل اَکھ، مِسمار اَکھ خانہ کعبَس أنٛدرٕ یا کیٖج اَکھ، تَتھ حظ چھِ لُکو ووٚنمُت سُرَّةُ الدُّنْيَا. سُرَّةٌ گوٚو، سُرَّةٌ چھِ وَنان اَصلی کَتھ، تونِس، دُنیُہُک تونِس، یعنی ہَسا چھِ دُنیاہُک سٮ۪نٹَر. یَکشِفُ أَحَدُهُمْ عَوْرَتَهُ وَسُرَّتَهُ وَيَدْعُهَا عَلَیْهِ، اَتھ منٛز کیٛاہ ٲسۍ کَران یِم؟ یہِ چھُ ووٚنمُت یِمَن یہِ ہَسا چھِ دُنیاہٕچ ناو. اَتھ ٲسۍ برونٛٹھ کَران لُکھ، یعنی تَمہِ وقتہٕ جہالت دورِ جہالتَس منٛز، یِم ٲسۍ پَنٕنۍ شرم گاہ کَڑان تہٕ تھاوان أتھۍ پٮ۪ٹھ. فِعل اللہ من لا عقل لہ، دَپان یہِ تہِ ہَسا چھِ سۄ کَتھا یَتھ نہٕ کانٛہہ بُنیادَس چھِ، بیقل کَرِ یِژھ کَتھا. فضلن عن العلم، ییٚمِس نہٕ علمُک ہوا تہِ آسہِ لوٚگمُت. کما قالہ الکمال، یِتھ کٔنۍ فرمو حضرت کمال بن حمامن رحمت اللہ علیہ، یعنی یِم چھِ تِمن کَتھن ہُنٛد ذِکر کران، یِم لُکو چھِ پانے ووٚنمُت یہِ گٔے ہۄ جاے، یہِ گٔے یہِ جاے، یہِ چھِ یہِ جاے، یِمن چیٖزن ہُنٛد نسا چھُنہٕ اعتبار کَرُن کِہیٖنۍ، یِمن چیٖزن ہُنٛد پَتھ کُن گُزرے، یِم میٲنۍ میٲنۍ جایہِ چھِ تِم گُزرے اَسہِ، تِمن ہُنٛد ذِکر کوٚر اَسہِ. وَإِذَا أَرَادَ الْعَوْدَ إِلَى أَهْلِهِ يَنْبَغِي أَنْ يَنْصَرِفَ بَعْدَ طَوَافِهِ لِلْوِدَاء، پَتہٕ ییٚلہِ أمِس اِرادٕ آسہِ پَنٕنہِ أہلہِ خانَن کُن یُن تہٕ یہِ کَرِ طَوافِ وِدا، یُس أسۍ وٕنی ووٚن ٲخری طواف کَرِ یہِ، وَہُوَ يَمْشِي إِلَى وَرَائِهِ، اور پَنٕنہِ خانہِ کعبَس یِتھ کٔنۍ پٔتھۍ پٔتھۍ پَکہِ. وَجْهُهُ إِلَى الْبَيْتِ بَاقِيًا، لیکِن بُتھ گژھٮ۪س آسُن کوکُن خانہِ کعبَس کُن، پٔتھۍ کِنۍ نیرِ. چھا ٹھیٖک؟ دَپان ہے تُہۍ کیٛازِ چھُو نیران مدیٖنہ شریٖف پٔتھۍ پٔتھۍ؟ چھُنہ سُہ رَٹان تَتہِ سُہ وۄزلہِ رُمالہِ وول، سُہ بیوقوٗف وۄزلہِ رُمالہِ وول، سُہ کیٛاہ چھُ تٔمِس ناو؟ مُظفر مدنی، سُہ چھُ اجہل الجاہلین، ساروی کھۄتہٕ بوٚڑ جٲہِل. وۄنۍ سۄ چھِ مطلب تِژھ مُتبرک جاے، نَتہٕ چھُ سُہ پٲزارن لایق، تٔمِس چھِ پٲزار دِنۍ سیوٚد اَصٕل پٲٹھۍ، بِلکُل چھُ سُہ پٲزارن لایق. بہرحال تَمہِ مقامُک اَدب رٔچھِتھ، مسجِد نبی ہُنٛد سُہ پاس وٕچھِتھ، سُہ چھُ تَتٮ۪ن واریاہ تکلیٖف دِوان، تِمن واریاہ اِزا دِوان، حالانکہِ تِم چھِنہٕ تٔمِس کَران کِہیٖنۍ، سُہ چھُ توتہِ دِوان دروٗد، چھُنہٕ سُہ دِوان تَتٮ۪ن پَرنہٕ، کھڑا چھُنہٕ دِوان روزنہٕ. بہرحال سُہ چھُ تِمو نزدیٖک حکوٗمتَن تَتہِ تِہٕنٛز ڈیوٗٹی، تِمو چھُ تھوٚمُت تَتہِ سُہ کھڑا، تہٕ تَتھ ہٮ۪کو نہٕ أسۍ کٔرِتھ کِہیٖنۍ نہٕ. اللہ تعالیٰ کٔرِنۍ تِمن ہِدایت، نَتہٕ ژھٕنَکھ گَرَکھ کٔرِتھ، تیٚلہِ ژھٕنَکھ بربادٕے کٔرِتھ، بیٚیہِ کیٛاہ ہٮ۪کو ؤنِتھ؟ زٕے دعا، یا کَرنَکھ ہِدایت، نَتہٕ ژھٕنَکھ تَبٲہی کٔرِتھ. تہٕ بہرحال یہِ کَرِ بُتھ کوکُن وۄنۍ. حضوٗر علیہ السلام فرمو خانہِ کعبَس کُن اِشارٕ کٔرمٕژ، اے خانہِ کعبہٕ، أکِس مُسلمان سٕنٛز حُرمت چھِ چانہِ کھۄتہٕ زیادٕ، أکِس مُسلمانَس چھُ احترام چانہِ کھۄتہٕ زیادٕ. یہِ کیٛاہ فرمو؟ ییٚلہِ خانہِ کعبَس یوٗت احترام گوٚو، رحمت صٲب اِشبٔریَس گوٚو نا، میٖرک صٲبَس گوٚو نا، میٖرک صٲبنی ہٮ۪کو نہ پٔتھۍ نیٖرِتھ؟ ییٚلہِ خانہِ کعبَس منٛز پٔتھۍ نیرن گوٚو، میٖرک صٲبنی کیٛازِ ہٮ۪کو نہٕ نیٖرِتھ؟ میٖرک صٲب کیٛاہ تھوٚو، خانہِ کعبہٕ تہِ تھوٚو تَلہ پٮ۪وان،
وۄنۍ گژھِ یہِ زیٖٹھ کَتھ بہرحال پَتہٕ لَگٲیِو فتوا یکشُفا احدُم عورتو یَتھٕے یِم ٲسۍ کَران کٲم اَن صرف حفی بادٕ طواف لِلوَدا پَتہٕ کَرِ یہِ وِدہُک طواف وُہ یَمش علاوارا اِہی اور یہِ پَکہِ پٔتھۍ پٔتھۍ وَجہ ہُہ اِل بیت بُتھ کَرِ خانہِ کعبَس کُن باقِیَن لیکِن وَدان وَدان یعنی یہِ چھُ وۄنۍ پَنٕنۍ کیفیت ییٚمِس یِژھ گژھِ کٲنٛسہِ یی نہٕ کُنہِ تہِ جایہِ وَدُن تَتھ کیٛاہ کَرو لیکِن کوٗشِش کَرِ سُہ وَدِ اَمہِ ساتہٕ او مُتا باقِیَن یا لاگہِ وَدٕنۍ صوٗرت آ یا وَدِ پٔزۍ پٲٹھۍ اگر نہٕ وۄنۍ وَدُن یَس تیٚلہِ بَنایہِ وَدوُن بُتھ مُتحَسِرَن علا فِراق البیت أمِس گوٚژھ گژھُن حسرت کہِ مےٚ چھِ وۄنۍ ییٚمہِ گَرٕ نِش دوٗریر یعنی بہٕ درٛاس ییٚمہِ جایہِ پٮ۪ٹھ ہتا یخرُج مِن مسجِد ییٖتِس کالَس یہِ اَمہِ منٛز نٮ۪بر نیرِ وۄنۍ یخرُج مِن مکہ مِن بابِ بنی شیبہ اَتھ چھُ دروازٕ اَکھ تَتھ چھُ ناو بابِ بنی شیبہ اَمہِ دروازٕ کِنۍ نیرِ یہِ مِنا سنیتِ سُفلا سنیت سُفلا تہِ چھِ جاے اَپٲری نیرِ کٔرۍتو اَکھ منٹ یہِ پان مطلب فیما تخالف فیه المرأة الرجل من افعال الحج اَمہِ کِس بیانَس منٛز کہِ کَتھ جایہِ چھُ زنان تہٕ مرد الگ الگ حج کٮ۪ن احکامن منٛز فرماوان والمرأة في جميع افعال الحج كالرجل غير انها دَپان مرد سُنٛد حُکُم چھُ زنانہِ ہِنٛدۍ پٲٹھۍ پوٗرٕ حجس منٛز یعنی یِم احکام اَسہِ مردس خٲطرٕ ذِکِر کٔرۍ یِمے احکام چھِ کٔمِس خٲطرٕ زنہِ ہِنٛدۍ خٲطرٕ لیکِن کیٚنٛہہ احکام چھِ یِم الگ الگ چھِ مثلاً تَتھ منٛز چھُ لا تکشف راسہا یہِ کھولہِ نہٕ پَنُن کَلہٕ کِہیٖنۍ نہٕ مردس چھُنا یَلے تھاوُن تٔمِس چھُنہٕ ٹوٗپ یا دستار تھاوُن یا دٔج تھاوٕنۍ کَلَس پٮ۪ٹھ کِہیٖنۍ نہٕ یہِ تھایہِ مگر پَنُن کَلہٕ بنٛد أمِس چھُ پَردٕ کَرُن وَ تُس دِلو عَلا وَجْهِهَا شَيْئًا تَحْتَهُ عَیْدَانٌ قَلْقُبَّتِ تَمْنَعُ مَسَّهُ بِالْغِطَا اور اگر ییٚژھِ یہِ پَنُن بُتھ ژوٗرِ تھاوُن حالانکہِ تھاوُن چھُس نہٕ اگر ییٚژھِ یہِ پَنُن بُتھ ژوٗرِ تھاوُن لیکِن یہِ تھٲے تیٚلہِ کیٚنٛہہ بَنٲیِتھ گۄڈٕ کیٚنٛہہ فرٛیم ہیوٗ ییٚتٮ۪ن تَتھ پٮ۪ٹھ روزِ پَردٕ سُہ پَردٕ گوٚژھ نہٕ بٕتھِس ٹَچ گژھُن تَتھ منٛز یی نہٕ أزیُک اَبَیا کیٚنٛہہ کیٛازِکہِ اَبَیُک پَردٕ چھُ ٹَچ گژھان بٕتھِس یا یِتھَے کٔنۍ نِقابُک پَردٕ چھُ ٹَچ گژھان بٕتھِس تورا کَتھ فِکرِ یہِ چھُ تَمہِ وقتُک کیٚنٛہہ چیٖز وَلا طرفہ اوس سَو تحبِ تلبیا اور ییٚمہِ ساتہٕ تلبیہ پَران مرد چھُنہ پَران لبیک اللہم لبیک یہِ پَرِ نہٕ بَڑِ کِہیٖنۍ یہِ پَرِ لۄتہِ لۄتہِ أنٛدرٕے وَلا ترمُلو اور رَمل تہِ کَرِ نہٕ کِہیٖنۍ یعنی دَو تُل یِتھ کٔنۍ مرد چھُ تُلان یہِ کَرِ نہٕ کِہیٖنۍ وَلا تُہر وِلو نہ پَتہٕ تیز تیز پھِ سعی کَرنَس منٛز بین المیٖلین الاخدارین صفا مرواہَس منٛز بل تمشی علی ہنی اتہِ یہِ پَکہِ آرام سان فی جمیع السعی پوٗرٕ سعیَس منٛز بین صفایی والمروا صفاہَس تہٕ مرواہَس درمیان وَلا تحلیٖق اور أمِس چھُنہٕ ٹینکَل تہِ کَرُن کِہیٖنۍ نہٕ حج کَرنہٕ پَتہٕ یہِ تیٚلہِ کیٛاہ کَرِ وَتو قصرُ وَ تَل بَسُل مِخیت أمِس چھُ ژَٹنُے یوت مَس یعنی یہِ ہیٚکہِ أکِس اوٚنٛگجہِ برابر أمِس ہیٚکہِ پَنُن محرم یُس أمِس آسہِ سۭتۍ سُہ ژَٹہِ أمِس پٔتھۍ کِنٮ۪تھ اَکھ ٹُکَس ژَٹٮ۪س أمِس گوٚو اَدا یہِ وَ تَل بَسُل مُخیت اور یہِ لاگہِ سُے مٕتۍ پَلو مَردَس چھِنہٕ لاگٕنۍ یہِ لاگہِ سیوٚد یُس أمِس لِباس آسہِ یہِ چھُنہ آسان أمِس اجا حِجاب اَبیا وَبیا سُہ چھُنہٕ سُیِتھ وَلا تُزاحِمُ الرِجال فِی اِصطِلاحِ الحجر اور ییٚمہِ ساتہٕ حجر اَسوَدَس أمِس بوس آسہِ کَرُن یہِ آسہِ نہٕ مَردو مٔنٛزۍ کیٚنٛہہ تورا فِکرِ مردو مٔنٛزۍ آسہِ نہٕ یہِ کیٚنٛہہ یہِ پیارِ اگر اَمہِ ساتہٕ بیٖڈ گژھِ کَم تَمہِ ساتہٕ کَرِ یا اگر نہٕ موقعہٕ آسہِ دوٗرے کَرِ تہٕ مگر یہِ کَرِ نہٕ کوٗشِش تور اَژنٕچ اگر تَتہِ نہٕ بِرٕ ٲسۍ بَس یِمَے چھِ یعنی یِمَن چھِ بَچُن مردَن ہِنٛدِ اِختِلاط نِش وَہاز تَمام الحج المُفرد یِتھ کٔنۍ ہَسا گوٚو حجہِ مُفرد پوٗرٕ وَ ہُوَ دوٗن المُتَمَتِ فِل اَف فِل فَدلہٕ دَپان یہِ ہَسا چھُ حجہِ مُتَمَتِ چھُنا حجہِ تَمَتُ تَمہِ کھۄتہٕ چھِ اَتھ فضیٖلت کَم حجہِ مُفردَس حجہِ تَمَتُوَس چھِ زیادٕ وَل قِران افضل مِنَ التَوَتُّع اور ساروی کھۄتہٕ افضل چھِ یِمو دۄیو منٛز حجہِ قِران حجہِ قِران گوٚو گۄڈے احرام عُمرُہُک تہِ تہٕ حجُک تہِ یہِ چھُ ساروی کھۄتہٕ افضل اَمہِ پَتہٕ چھُ دٔیِم درجہِ کَتھ تَمَتُوَس یعنی گَڑِ گَڑِ عُمرُہُک احرام مگر تَتہِ کَرِ پَتہٕ حج تہِ یہِ زٕ اور ساروی کھۄتہٕ کَم درجُک افضل چھُ حجہِ مُفرد فَصلَن فِل قِران وۄنۍ کَرِ قِرانَس مُتعلِق القِران قِران کیٛاہ گوٚو ہُوا اَن یجما بین احرام الحج وَل عُمرہ یہِ ہسا کَرِ حجُک تہٕ عُمرُہُک احرام گَنڈِ اَکوے یہِ کَرِ گَری نِتھ ییٚمہِ ساتَن یہِ میٖقاتَس پٮ۪ٹھ احرام گَنڈِ یہِ وَنہِ أتی اللہ خۄدایا بہٕ چھُسا یہِ احرام گَنڈان حجہِ تہٕ عُمرہ خٲطرٕ فوی قول باد صلات رق اطے الحرام اور احرام چو دۄیو رقتو پَتہٕ کَرِ یہِ دُعا اللہم انی اُرید العمرۃ والحج خۄدایا بہٕ چھُس اِرادٕ کَران عُمرُہُک تہٕ بیٚیہِ حجُک فیسر ہُما علی یِم زٕ کَر مےٚ خٲطرٕ آسان و تقبل ہُما منی اور یِم زٕ کَر قبوٗل مےٚ نِش سُم یُلبی تَمہِ پَتہٕ پَرِ تلبیہ فیضا دخل مکہ تہٕ بدا بہِ طواف العمرہ پَتہٕ ییٚمہِ ساتہٕ مکہ شریٖف آسہِ گۄڈٕ کَرِ وۄنۍ عُمرہ گۄڈٕ کَرِ نہٕ حاجی تھٲیزِ یاد گۄڈٕ کیٛاہ کَرِ عُمرُہُک طواف سَباتا اشوات کٔژ چَکر کَرِ یرمُل فی صلاست الاولی فقط اور گۄڈنِکٮ۪ن ترٛٮ۪ن منٛز کیٛاہ کَرِ رَمُل کیٛاہ گوٚو تیز تیز پَکہِ گۄڈنِکٮ۪ن ترٛٮ۪ن منٛز صلاست الاولی چھُ ییٚتہِ لیٚکھِتھ یہِ چھُ اولا اَتھ ترٛٲیِو یا چھُنا صلاست الاولی گۄڈنِکٮ۪ن ترٛٮ۪ن منٛز تُلہِ دور پَتہٕ پَکہِ باقیَن ژۄن منٛز کیٛاہ نارمَل سُہ مہ یُس علی رقت تھٲے اَتھ طواف اور اَمہِ پَتہٕ پَرِ زٕ رقص کَمہِ چھِ
طواف چھ ثم یخرج الى الصفا پت کو کن گیس و یقوم علی گیس پر کھڑا داعیا دعا کرے مکبرن تکبیر پر محلل تحلیلات پر ملبین تلبیہ پر مصلیین علی النبی صلی اللہ علیہ وسلم حضور علیہ الصلوۃ والسلام پر پر درود ثم یحبط نحو المروہ تم پت کو گیس مروہ اسکن ویسعى بين الميلين صفا اس مروہ اس درمیان چھ فرام میلین میلین اخدرین تہ چھ اس ٹی ایف ایف لگی تپ نشان تر لائٹ سبز لائٹ ترت اگر تھی وچھو ویڈیو اس من تک سہ سبز لائٹ بن تک ون میلین اخدرین پہ امس فائت تم مصبات اشوات ات مز تر کت اوڈر چکر ست کت ست و حاضی افعال العمرہ یتھ عمرہ ول عمرہ تو سننا اور عمرہ کرن کیا سنت یہ واجب فرض عمرہ کرو سنت ثم یطوف طواف القدوم للحج مکلی عمرہ اتھی یہ عمرہ خانہ کعبہ وچھن تک ذرا کز پارن طواف کرن طواف پتہ کرن صفا مروہ مکلی یہ عمرہ گڈ کران ہت کن نارملی عمرہ گھان تم زر عمرہ کران ات کتا ٹائم لگان اکس دہس مجھے مکلانے گنٹ جورا اتھ لگان پندہ دہن پہ تم دسان باقی چکر کران ات زیادہ کرن کوشش عبادت طواف کرن زیادہ زیادہ ات راتس روزن ہشار شنگان انسان گھر تہ پندہ دہن گو ہوٹلس مجھے کیا کرنا دہلی شنگن پہ راتس گھن تمہ سات راتس ٹین پانچ تھی خانہ کعبس نش تیس خانہ کعب گلاقتل تو بہرحال اللہ تعالیٰ واتن سارے تو یہ مکلائے وی عمرہ کرت سما یطوف طواف القدوم للحج پت کرے طواف قدوم یعنی اچنک طواف کری حجس مز خانہ کعبس مز سما یتم افعال الحج کما تقدم پتہ کر حج یہ کام تتھے کن سارے اتھ کن پتہ کن گزرو ٲٹھمہ کیا کر نیمہ کیا کر دہمہ کیا گھر فاذا رمى يوم النحر پت یم سات یوم النحر اک دہ یہ رمی کر جمرۃ العقبہ جمرۃ عقبہ یعنی تریمس پلرس وجب علیہ ذبح شاۃ امس پہ واجب بکری ذبح کریں کیاز ام کر عمرہ تہ حج تہ یہ قران کا ذکر کران او سبع بدنۃ اچھا یا اگر نہیں یہ ہیکی کرت او سبع بدنۃ فاذا لم یجد فصیام ثلاثۃ ایام قبل مجیء یوم النحر اچھا اگر نہیں یہ ہیکی کرت یعنی قربانی ہند طاقت آس تیل تھی یوم النحر یعنی برونٹھے یعنی سات اٹھ تو نو تھی تیل روز تر فکر من اشہر الحج حج کن دہن من وسابت ایام من بعد الفراغ من الحج اور حج کن دہو پتہ سات دہ ولو بھی مکہ اگر یہ مکس مزے آس بعد مودی ایام تشریق گزرن پتہ یعنی تروہمہ پتہ ولو فرقہا جہاز اگر یہ تفریق تم کر یعنی الگ الگ تو کرن تو جائز یہ گو حج قران امہ پتہ حج تمتو التمتع هو ان يحرم بالعمرة فقط من الميقات ميقات پر گانی صرف عمر حق کیا احرام غیر نیری عمر حج نیت کرت فیقول بعد صلاة ركعتي الاحرام اللهم اني اريد العمرة فيسرها لي وتقبلها مني خدایا بس عمر حق ارادہ کران یہ کر میں خطر آسان اور منش کری قبول ثم يربي حتى يدخل مكة فقد پر تلبية اج مكة شریف فيطوف لها کر طواف ويقطع تلبية باول طوافه اور یہ سطر آئی تلبیہ گڈنی کی طواف پتہ وہ یار مولو فی ہی اور یہ کیا کرے رمل کرے سم یوسلی رکعت آئے طواف پتہ کیا کرے زر رکعت پر طواف چھ سم یس آ بین صفا و المروہ اتھ کہ من عمرہ کران چھ ام پتہ کہ صفا مروہ کیا سعی بعد الوقوف علی صفا کما تقدم سبات اشوا گڈ رکی صفا اس پر تدی نیم کام چھ کرنے تسبیح تحلیل درود وغیرہ اتھ کہ ان پر صف چکر اور یور سم یہلی کو راسو پتہ کر پن ٹنکل و او یو کسر یا چٹ ماس اذا لم يسق الهدي وحل له كل شيء من الجماع وغيره ويستمر حلالا اچھا امس خاطر گو یم چیز مکلائے کر امس خاطر گو پرت کان چیز حلال کی ما شو ہیس نس حکمس من امس خاطر گو جمع کرن تے حلال تو باقی چیز تے و ان ساق الهدي لا يتحلل من عمرته فاذا جاء يوم الترويه يحرم بالحج من الحرم ويخرج الى منى یوم الترویح کس دہ چھ راتھ ون ٲٹھم دہ ٲٹھم ذی الحج گو یوم الترویح نیم ذی الحج کیا گو یوم العرفہ
اور دہی مزل حج یوم النہر یوم تربیدہ ٲٹھ مزل حج کیا کرے یحرم بالحج حج اس احرام گڑھ من الحرم اتی پہ نیری یخرج الی منا وہ کت نیری ات پہ منا منا کن یعنی ون کر نہیں عمرہ مکلو یم گڑھ اتی پہ نیری منا کن فاذا رمی الجمرۃ العقبہ یوم النہر لازمہ ذبح شات او صاب عبادہ نتن امہ پتہ کری کام ات پہ کری رمی عقبہ تریمس پہ رس کری لگائی کنہ یوم النہر دہ قربانی ہند دہ لازمہ ذبح شات امہ پتہ کری کام اخ قرب کیا چھ ونان ساوچ کری ذبح کیاز کہ امہ تہ کر نہ ون عمرہ پتہ کرن حج فإن لم يجد صام ثلاثة أيام اگر نو امس تہ تیل تھی ترند روز قبل مجيء یوم النہر ین بروٹ وسبعة اذا رجح قل قارن اتھ کن اکس قارنس خطر یعنی اس حج تو عمرہ اکوٹے کرن وول تمس خطر تہ یمے فإن لم يصم الثلاثة اگر نو ام ترند روز در رہی حتی جاء یوم النہر پتہ اگر اس کاس قربان ین دہ آو یعنی دہ ذی الحج آو تعین علیہ ذبح شات امس خطر گو متعین یہ کر شات ذبح ولا یجزئه صوم ولا صدقہ امس وس و نخ روز دری تو صدقہ دین کہین کیاز کہ ام کر پانے داخل امس اس سات ٲٹھ نو روز روزدار یہ رود نہ کہین اس کالس میں دہ ذی الحج تہ آو ام پتہ چلنے ام پتہ چھ ضروری کریں ذبح یہ مکلو حج کران تہ حج تمتو تہ حج مفرد پر گوڑائی اکھ گو مفرد بیاکھ گو قارن بیاکھ گو تمتو ون چھ عمرہ العمرۃ سنۃ عمرہ چھ سنت و تصح فی جمیع السنۃ اور پوری ؤری یس مز ہیکو یہ کرت لیکن ہم ترے ہیکو کم ساتن کرت صفائے اشہر الحج مز حج کن شہرن مز یوم عرفہ اچھا مکروہ کم دہ چھ یہ عمرہ کرن عرفہ کی دہ کیاز کہ عرفہ دہ چھنا ہتھ مز یم حج کن ایامن مز و یوم النہر یوم النہر دہ یز دہ تہ کرن مکروہ ایام تشریق مز تہ کرن مکروہ کیاز کہ تم چھ رمی جمارک دہ شیطان مارک دہ کیفیت العمرہ کتھ کن کرو ان یحرم لہا من مکہ احرام کری مکہ پہ شروع من الحل کن جائے پہ بخلاف احرامی للحج اس کن حج کو احرام تم علاو فانا یعنی تت خلاف فانہ من الحرم سو چھ حرم پہ یعنی یس امس پن میقات آس میں عمرہ ہس گنڈ خطر تت پہ گنڈی احرام و اما الافاقی الذی لم یدخل مکہ فیحرم اذا قصدها من المیقات سو ذکر کر یہ گنڈ میقات پہ اس آفاقی آس آفاقی مطلب گو یس مکہ نبر روزن والا آس ثم یطوف ام پت کر طواف و یس علاہ پت کر سعی یعنی گۄڈٕ چھِ أمِس کَرُن خانہ کعبہ طواف تَمہِ پَتہٕ چھُس کھسُن صفا مروا کَرٕنۍ صحیح سُہ مہ یہلیٖکو پَتہٕ کٲنٛسہِ مَس وقت حل مِنہا پَتہٕ گوٚو أمِس سورُے حلال یعنی پَتہٕ قۄربٲنی ییٚژھِ کَرُن تَمام بَگیَن ناہُم بِحمدُ یِتھ کٔنۍ اَسہِ بیان کوٚر الحمدُاللہ یِتھ کٔنۍ مۄکلیو أمۍ سُنٛد عُمرہ تہِ تَمبی الفدُ الیامہِ ولمُجاورہ بہتریٖن ایام کٕم چھِ افدُ الیامہِ یوم عرفہ اِذا وافق یوم الجمعہ اگر یومہِ عرفہ جُمعہ دۄہ آو تیٚلہِ چھُ ساروی کھۄتہٕ بہتریٖن دۄہ وہ افدُ المن سبعیٖن حجت فی غیر جُمعہ اور یہِ چھُ سَتتھو حجو کھۄتہٕ بہتر یِم غیرِ جُمعہَس منٛز آیہِ کَرنہٕ یعنی اگر جُمعہ دۄہ آو یومہِ عرفہ تیٚلہِ چھُ یہِ تَمہِ وَرٲے کیو سَتتھو حجو کھۄتہٕ بہتر رواہ صاحبو معراج الدرایہ معراج الدرایہ چھِ کِتاب فِقٕچ اَتھ منٛز ہسا چھِ أمۍ صاحبَن رِوایت کٔرمٕژ وقت صح عن رسول اللہ صلی اللہ علیہ وسلم کہِ حضور علیہ الصلوۃ والسلام نِش صحیح قول سُہ ثٲبِت انہُ قال تِمو فرمو الافضل الایام یوم عرفہ ساروی کھۄتہٕ بہتریٖن دِن چھُ کُس عرفُک دِن اِذا وافق جُمعہ اگر یہِ جُمعہ دۄہ آو وهو افضل من 70 حجه اور یہِ سَتتھو حجو کھۄتہٕ بہتر ذکرہ فی تجرید الصحہ تجرید الصحہ چھِ کِتاب اتھ منٛز چھُ ذکر کٔرِتھ بعلامہ المؤتہ بعلامت المؤتہ مؤتہ کہِ حوالہٕ وکذا قالہ الزیلعی امام الزیلعیَن تہِ چھُ ذکر کوٚرمُت شارح الکنز کنز الدقائق شیش کیاہ شارح المجاورت فی مکہ مجاورہ کیاہ گٔے مجاور چھُنہ آسان یعنی مُتوٕلۍ مُتوٕلۍ گیا مُجاور کَرُن یُس ییٚمِس حوالہٕ آسہِ کانٛہہ بِلڈِنٛگ کانٛہہ پرٛاپَرٹی وَل مُجاورت بہِ مکہ تہٕ مکروٗہ اِنٛدہ بہِ حنیٖفہ رحمہ اللہ تعالیٰ لِعدم القیام بہِ حقوٗق البیت والحرم حضرت امام ابو حنیٖفہ چھِ فرماوان کہِ مکَس مُتوٕلۍ روزُن چھُ مکروٗہ کیٛاہ چھِ وَنان مکَس مُتوٕلۍ روزُن چھُ مکروٗہ مکروٗہ فرماوان چھِ کیٛازِ چھُ روزُن مکروٗہ یِم چھِ وَنان کہِ کیٛازِکہِ یُس مُتوٕلۍ روزِ مُتوٕلِس کیٛاہ کٲم چھِ سۄ مٔشیٖد چھِ مُتوٕلۍ أمِس کیٛاہ کٲم چھِ مسجِد ہِم لوٲزمات چھِ صاف صفٲیی چھِ اِمام سُنٛد خرچہٕ چھُ کینٛہہ چھُ اَنُن کینٛہہ چھُ شیرُن یہِ چھِ أمِس کٲم یہِ چھُنا مُتوٲلِس یا اِنتِظامیاہَس دَپان مکہ شریٖفَس منٛز چھُنہٕ آسان اِنتِظامیا کِہیٖنۍ یہِ چھُ مکروٗہ کیٛازِ فرماوان یِم ہٮ۪کَن اَمیُک حقوٗقٕے اَدا کٔرِتھ یہِ چھُ اِمام صٲبُن قول یعنی یِمَن چھُنہٕ کٲنٛسہِ شخصَس چھُنہٕ تیوٗت طاقت کِہیٖنۍ نہٕ سُہ کَرِ خانے کعبُک حقوٗق اَدا سُہ ہیٚکہِ نہٕ اَدا کٔرِتھ کِہیٖنۍ نہٕ لیکِن وَ نفی الکراہت صاحِباہو لیکِن أمۍ سٕنٛدیو دۄیو صاحِبینو کوٚر اَتھ کراہتَس نفی تِمو ووٚن نہ مکروٗہ چھُنہٕ یعنی اِمام احمد اِمام محمدن اِمام ابوٗ یوٗسُف رحمتہ اللہ علیہما رحمہ اللہ تعالیٰ یِمو ووٚن نسا مکروٗ چھُنہٕ کِہیٖنۍ بہرحال آز چھا کَرُن تَتھ حِفاظت کِنہٕ نہ مُجاوَر چھا کَرُن تَتھ کِنہٕ نہ
فصل في زيارة النبي صلى الله عليه وسلم على سبيل الاختصار طبعا لما قال في الاختيار اچھا حضور علیہ الصلوۃ والسلام کی زیارت کس بابس میں حدہ صلی اللہ علیہ وسلم على الزيارة یمو ہاسہ تاکید کرم زیارت اس پر لما كان زيارة النبي صلى الله عليه وسلم من افضل القرب ساری کو بہترین قربات اللہ تعالی نزدیکی حاصل کرنے کا ساری کو بہترین ذریعہ حضور علیہ الصلوۃ والسلام کی قبر شریف زیارت واحسن المستحبات اور ساری کو مستحبات بہترین مستحب چھے بل تقرب من درجة ما لازم من الواجبات فإنه حرض عليها وبالغ في الندب إليها هذا كي يوتا أكبر تاقيد کرنا كي يأو قريب قريب شو زنتي شو واجب يتا أكبر تاقيد کرنا واجب شنو كي قريب آي تاقيد کرنا واجب استان فإنه حرض عليها وبالغ في الندب إليها أكبر تجق تاقيد ورم كي مستحب آسس پر قرب مبالغ فقال ورحضور عليه الصلاة والسلام فرمو من وجد ساعة يمي حسا فرصة لب یم طاقت اوس ولم یزورنی پتہ آو نی زیارت خطر کہین فقط جفانی تم کن میں پٹ ظلم آج ونان بہے ونان چھ نسا حاجس گسن پچن کھانے اور گسن ضروری کہین روز سلام فرمو فقط جفانی تم کن میں پٹ ظلم تو تھاج تم نی مبارک تیسا حاجیو آو شہنشاہ کا روزہ دیکھو کعبہ تو دیکھ چکے ہو اب کعبے کا کعبہ دیکھو یم نبین ژے ونان یہ کعب تم سن یہ قسط مس شام چانہ خطر افسوس چینس علمس افسوس چانہ عقل افسوس چینس توحیدس یتس توحیدس وقال صلی اللہ علیہ وسلم من زار قبری وجبت له شفاعتی حضور علیہ الصلوۃ والسلام فرمو یم میانی قبر شریف روزہ شریف زیارت کر وجبت له شفاعتی مس گمیان شفاعت واجب اش امینیت قسم وقال صلی اللہ علیہ وسلم من زارنی بعد مماتی یم میانہ دنیا مز انتقال کرنے پتہ میانہ پرد فرماؤن پتہ مین زیارت کر یعنی میانہ قبر شریف زیارت کر فکانما زارنی فی حیات زن تہ کرن میانس حیاتی مز مین زیارت الی غیر ذلک من الاحادیث فرماؤ اتھے کن چھ واریاہ احادیث اتھ فضیلت اس مز امہ ذکر کرنا النبی صلی اللہ علیہ وسلم حی فی قبره نبی چھ زندہ پنہ قبر مز کوئی تو حیات نبی فی قسم ومما هو مقرر عند المحققين انه حي يرزق طبعا محققين نزدیک هذا شيء امر طے شده انه صلى الله عليه وسلم حي يرزق حضور عليه الصلاه والسلام جو حیات يرزق تم چ رزق یمان دل قبر شریف اس مس ممتع بجميع الملازم والعبادات اور تم چ تمتو تم چ لذت حاصل کران تم چ خوش اندوز گسان عبادات اسری تم چ تم چ لذت حاصل کرا غیر انه حجب عن ابصار القاصرين عن شريف المقامات لیکن تم ہسا چ لکن ہند نظر نش آمد دور تھان یعنی لوک ہکن نا تم وچ تک مز کہین نبز من آداب زیارہ کہ چیز زیارت ولما راینا اکثر الناس غافلین عن اداء حق زیارہ حق زیارته اساسا وچ اکثر لوک حضور علیہ الصلوۃ والسلام ہند زیارت کہ حق نش غافل تمن چھن تمک آداب پتہ وما یسن للزائری اور کیا چھ مسنون امس زائر سن خاطرہ من الکلیات والجزئیات کلیات مز تو جزئیات مز احببنا ان نذكر بعد المناسك وادائها اشكر بسن کہ اشكر تمس کی چیز ذکر ما فيه نبذه من الاداب يهمز اسن کی چیز اسن آداب مز تتميميا لفائده الكتاب تاکہ کتاب گش ام فائدہ سے مکمل تتميما لفائده الكتاب تاکہ یہ کریم کتابی مکمل فنقول اساسا وانچ ينبغي لمن قصد زياره النبي صلى الله عليه وسلم ان يكثر من الصلاه عليه مش اراده كان حضور عليه الصلاه والسلام زياره اشون بار بار رات صاحب الكتاب من كن جاي زياره قبر النبي نعم مش انا شو دي زياره النبي حضورن زيارت کرنے شو گشن مش حضورن قبر شریف اس نگی حضورن قبر زیارت تن گو یمن تا اقیدہ شو اسمت اور ام صاحب است کدہ کال گو از تن امام حسن شورن بلا لیس زیادہ یمن گئی جناب علی تس امید کیاز گئی زا ہت بری ہو یم چھ زامت زامت وفات وچو اس کار
169 1069 اکھ ساس تہٕ کُنہٕ سَتتھ ہجری مشین وفات 374 ؤری گٔے صاحبَس گوٚو اَمہِ ساتہٕ ٲسۍ نہٕ کٕہٕنۍ فِرقہٕ ما اوس اَمہِ ساتہٕ چھُ صاحبَس عقیٖدٕ کہِ حضوٗر علیہ السلام چھُ حیات نبیُک عقیٖدٕ اور یہِ تہِ چھُس عقیٖدٕ کہِ اَتھ پَزِ اَدابَن قبرِ شریٖف نہٕ وَنُن کِہیٖنۍ سیوٚدُے وَنُن زِیارت النبی اور یِہوٚے قصد کٔرِتھ گژھُن یِہوٚے اِرادٕ کَرُن کہِ مےٚ چھُ حضوٗرَن ہِنٛز زِیارت کَرنہٕ خٲطرٕ گژھُن دَپان نہ سا گَرِ پٮ۪ٹھ ہَسا ہٮ۪کو نہٕ سفر کٔرِتھ اور گٔژھِتھٕے حضوٗر ہِنٛز زِیارت کَرنہٕ خٲطرٕ ہٮ۪کو نہٕ سفر کٔرِتھ اَسہِ ہَسا چھِ مسجِد نبوی زِیارت کَرٕنۍ مطلب مسجِد نبی کٔمۍ سٕنٛدۍ سۭتۍ چھِ سۄ کٔمۍ سٕنٛدۍ سۭتۍ چھِ مسجِد نبی سۄ چھِ حضوٗر رحیٖم سٕنٛدۍ مسجِد نبی صلی اللہ علیہ وسلم یعنی یہِ چھُنہٕ یِمن احسان دِنہٕ وٲلۍ سُنٛد احسان روزان یاد کِہیٖنۍ نہٕ یِم چھِ وٲحب چھِ احسان فراموش کیاہ چھِ احسان فراموش گوٚو یہِ نیت ہٮ۪کو أسۍ کٔرِتھ کہِ حضوٗر علیہ صلی اللہ وسلمن ہِنٛز قبرِ شریٖف زِیارت چھِ اَسہِ کَرٕنۍ اور یہِ پَرِ زیادٕ زیادٕ دروٗد وسلام فَإِنَّهُ يَسْمَعُ وَهَا کیازِ کہِ حضوٗر علیہ صلی اللہ وسلام چھِ پانہٕ یہِ بوزان وَ تَبْلُغُ إِلَيْهِ یا تہِ چھُ تِمن تام واتناونہٕ یِوان اَتھ پٮ۪ٹھ تہِ اعتراض وَہابٮ۪ن حدیٖثَس أسۍ چھِ وَنان تِم چھِ پانہٕ دَپان نہ تِمن چھِ یِوان واتناونہٕ اَسہِ ہا مان ژٕ دِژٕ واتناونہٕ چھا یِوان گوٚو تیٚلہِ چھِ تِم واتناونہٕ یِوان گوٚو تِم چھِ بوزان تیٚلہِ تہِ یہِ ہا دۄیو منٛز مان اکھ پَتہٕ ییٚلہِ وَنو ہے نہ نہ تِم کَتہِ چھِ بوزان تیٚلہِ کیازِ چھُکھ اعتراض کران وَ فَتلُہا اَشہُر مِن اَن یُذکَر اور دَپان اَمِچ فضیٖلت چھِ تیٖژ کہِ أسۍ ہٮ۪کو نہٕ گٔنٛزرٲیتھٕے یہِ فَإِذَا آیَنَا حَیَاتَانِ الْمَدِینَةِ الْمُنَوَّرَةِ صَلَّى عَلَى النَّبِيِّ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ قُولْ ییٚلہِ أسۍ قریٖب واتہِ اَتھ حَیَاتَانَس نِش پَتہٕ پَرِ دروٗد وَسَلام زیادٕ اور یہِ وَنہِ اللهم هذا حرم نبيك اے پروردِگارا یہِ چھُ چٲنِس نبی سُنٛد حرم وَمَحْبِتُ وَحْیَک اور یہِ چھِ سۄ جاے ییٚتٮ۪ن ژٕ وحی اوسُکھ سوزان فَمْنُن عَلَیَّ بِالدُّخُولِ فِیهِ مےٚ تھاو مِنت مےٚ گژھ مَمنوٗن کہِ بہٕ کَرٕ اور دُخول بہٕ اَژٕ اور وَجَعَلَهُ وِقَایَةً لِی مِنَ النَّارِ اور مےٚ بَنٲو یہِ ذٔریعہِ نارِ جہنَم نِش بَچنُک وَ آنا امان مِن العذاب اور امان عذاب نِش وَجَعَلْنِی مِنَ الْفَائِزِینَ بِشَفَاعَتِ مُصطفیٰ صلی اللہ علیہ وسلم یوم المآب اور قیامت کہِ دۄہ مےٚ بَنٲو تِمو منٛز یِم کامیاب گژھن حضوٗرَن ہِنٛدِ شفاعت سۭتۍ صلی اللہ علیہ وسلم وَ یَغتِسُلُ قَبْلَ دُخُول اور اور اَژنہٕ برونٛٹھ تہِ کَرِ یہِ غسُل او بَعْدَهُ قَبْلَ تَوَجُّهِ زِیارَہ یا مسجِد اَژنہٕ پَتہٕ یا مدیٖنہ مُنَوَّرَہ اَژنہٕ پَتہٕ لیکِن زِیارَتہٕ برونٛٹھ برونٛٹھ اِذَا أَمْکَنَہُ وَیَتَ طَیَّبَ یہِ اگر أمِس مُمکِن اوس غسُل کَرُن اور بیٚیہِ مَتھِو أتٕر وَ یَلہٕ بہٕ سُہ احسَن سیابی اور ساروی کھۄتہٕ بہتریٖن پَلو لاگہِ تہٕ عظیٖمَن لِل قُدوٗم عَلَى النَّبِی صَلَّى اللهُ عَلَیْهِ وَسَلَّم کیازِ کہِ أمِس چھِ وۄنۍ حضوٗرَن ہِنٛز بارگاہ أمِس گژھُن لِہٰذا یِم أمِس ساروی کھۄتہٕ بہتریٖن تہٕ درٛگۍ پَلو آسن اَمہِ دۄہ لاگہِ تِمے صلی اللہ علیہ وسلم سُہ مہ یَدخُل المدیٖنَة المُنَوَّرَة تہٕ ماشِن اور پایدَل آسہِ یہِ کوٚت مدیٖنہ مُنَوَّرَة اِن اَمکَنہ بِلا ضروٗرت اگر أمِس مُمکِن اوس ضروٗرت وَرٲے اگر وۄنۍ کٲنٛسہِ حاجت چھُ سوارِ پٮ۪ٹھ سُہ ہیٚکہِ تَتھ پٮ۪ٹھ تہِ گٔژھِتھ پَرواے چھُنہٕ کیٚنٛہہ بعد ود اِ رُخ بِہی وطمِنانی ہی علی حشمی ہی ممتعاتی ہی مُتوادِ اَم بِسن سکیٖنتہِ وَلوِکار مُلاحِظن جلالات المکان پَنُن سامان تھایہِ اَصٕل پٲٹھۍ کُنہِ جایہِ اور آرام سان سکیٖنت وقار سان اَژِ یہِ اور اور یہِ تھایہِ مُلاحظہٕ یہِ تھایہِ دھیانَس منٛز جلالات المکان کہِ بہٕ کَتھ جایہِ چھُس وٕنکٮ۪ن حٲضِر قایلن اور یہِ وَنہِ بِسمِ اللہ وعلیٰ مِلَّتِ رسول اللہ صلی اللہ علیہ وسلم رب ادخلنی مدخل صدقہ واخرجنی مخرج صدقہ واجعلنی من لدنک سلطانا نصیرا سورۃ الاسراء چھِ آیت یہِ پَرِ پَتہٕ پَتہٕ دروٗد چھِ أمۍ لیوٚکھمُت اللهم صلی علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم وبارک علی محمد وعلی آل محمد کما بارکت علی ابراہیم وعلی آل ابراہیم فی العالمین انک حمید واغفر لی ذنوبی وافتح لی ابواب رحمتک وفضلک ثم يدخل المسجد الشريف ام بعد اجي مسجد نبوي اسمز فيصلي تحيته عند منبره اور منبر اسن شپاري تحيه المسجد ركعتين كس ركعت ويقف بحيث يكون عمود المنبر الشريف بحذاء منكبه ايمن فهو موقف النبي صلى الله عليه وسلم اور اس منبر اكو اسن پلر گڑنيو منبر اس گڑنيو کوٹ چ يته ي دشن سپيكس نيش يعني يش مثال منبر گسن شروع يتن گشي کھڑا تو رفيق دشن فيك طرف تھي منبر اكو ییٚلہِ مِمبر شروٗع چھُ گژھان اَتٮ۪ن پَرِ دَپان کیٛازِ فہوا موقف النبی حضوٗر ہٕنٛز جاے چھِ یِہوٚے
أتی أس حضور علیہ وسلم کھڑا روزان نماز پران لہذا أم نیت پری أتی نماز وما بين قبره ومنبره روضة من رياض الجنة اور إن قبر شریف اس تے منبر اس درمیان ساری جگہ سے رياض الجنة جنت کے باغ و مز اک باغ كما أخبر به صلى الله عليه وسلم كن حضور پانے ون وقال منبري على حوضي فرمو من منبر چھ مینس حوض اس پہ فتسجد الشكر لله تعالى بأداء ركعتين اور ام پتہ کری سجدے شکر زرکات پڑھی غیر تحیۃ المسجد تحیۃ المسجد ورے بڑ پر تحیۃ المسجد پتہ پر بیز رکھ شکر اللہ تعالی سن شکر لما وفقك الله تعالى یت پڑھ کر شکر کہ خدائے سے تم توفیق یت جائے پاک اس پر واتنو ومن عليك بالوصول الی اور تمن منت کے سبوت حضور ہنس بارگاہ مز ثم تدعو بما شئت پتہ کر سو دعا اس خواہش گچھی السلام علی رسول اللہ پچ سلام حضورن پر ثم تنحد متوجہ الى القبر الشریف پاکی وار وار حضور ہنس روز شریف اس کو فتقف بمقدار اربعة ازرع اور وچھو ادب کیا چھ لکھن فرمائیں کہ ژور زرا روز دور اس روز شریف چھ تم روز ژور زرا دور اک زو یعنی کہ تقریبا یہ اس جائے روز کم سے کم گیپ مز دور یہ بعیدا عن المقصورة الشریفة بغاية الادب اور روز یعنی شو دور تیوتا یعنی ادب ملحوظ روز مستدبر القبلة اور قبلة اسمس پتھکین بوتا اسس کوکن روز شریف اس کن محاذن للراس النبي صلى الله عليه وسلم ووجه الاكرم اور پن کل بوت تھائی بون بوت کر حضور علیہ الصلوۃ والسلام کن ملاحظ النظر السعید الیک اور یتھے کیا شت فنان ملاحظ یتھے اچھن تل کہ حضور علیہ السلام چھ مے کن من کن وچھن وسمعه کلامک اور یتھے یتی دھیان کہ حضور علیہ السلام چھ مے ان کلام بوزان ورده علیک سلام اور یتھے یتی دھیان اس مے کہ حضور علیہ السلام چھ مے ان سلام من کن واپس جواب وتامنه علی دعائک اور یتھے یتی دھیان اس مے یز بو دعا کر حضور کر مے تپڑ امین صلی اللہ علیہ وسلم وتقول عن بتمني السلام عليك يا سيدي يا رسول الله السلام عليك يا نبي الله السلام عليك يا حبيب الله السلام عليك يا نبي الرحمة السلام عليك يا شفيع الأمة السلام عليك يا سيد المرسلين السلام عليك يا خاتم النبيين السلام عليك يا مزمل السلام عليك يا مدثر السلام عليك وعلى أصولك الطيبين وأهل بيتك الطاهرين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا جزاك الله عنا افضل ما جزى نبيا عن قومه ورسولا عن امته والسلام ترجمه تو پای یت پر سو ایت تطہیر شو قران پاک اس میں ہا لیز کیا چھ سو بے ناس یشن سو پور لکھ کیا ایت تطہیر شو قران پاک اہل بیت متعلق لیذهب عنكم الرجس اهل البيت کہ اللہ تعالی کو اراد تہ نش اگر کوئی ناپک امکان آ سو کر اللہ تعالیٰ دور تھی کرو پاک تم متعلق فرماوان الدی اذہب عنہم الرجس اللہ تعالیٰ نش ناپکی ہند شبہ تہ دور کور و تحرم تطہیرہ اور کرن پاک و صاف جزاک اللہ عنہ تہ دین اللہ تعالیٰ بہترین جزا سانہ بدلہ افضل ما جزا نبی عن قومہ تمہ کھت بہترین جزا یہ اکس نبی اس پنہ قوم کے بدلہ دین یون تمہ کھت بہترین جزا دینا تو یا رسول اللہ صلی اللہ علیہ وسلم و رسول الامتی اور یہ رسول جزا دن امت کے بدلہ تم کھت بہترین جزائی نو تو دین اشھد انک رسول اللہ بچس گوہی دیوان کہ تو شو اللہ تعالی سن رسول قد بلغت الرساله طہوات نو رسالت و ادیت الامانه تذکر امانت ادا اس تے امانت اصول یعنی توحید بات داون و نصحت الامه امه تذکر نصیحت و اوضحت الحجه و اللہ تعالی سن دلیل کرو واجہ و جاهدت فی سبیل اللہ حق جہاد اللہ تعالی سن بچ مس کرو سم محنت نس محنت کرو حق اوس و اقمت الدین حتی اتا خل یقین اور دین کرو قیم ایتس کالاستا یقین ووت یقین یعنی کل نفس ذائقت صلی اللہ علیہ وسلم اللہ تعالی سن درود اسن تہ پٹ بے سلام و علی اشرف مکان تشرف بحلول جسم الکریم بے تس جائے پاکس پٹ تس قبر شریفس اس تہن جسم مبارکس مس کرت چھو صلات و سلام دائمین من رب العالمین ہمیشہ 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 کے لیے اسن تہ پٹ درود و سلام رب العالمین سن طرف عدد مکان و عدد ما يكون بعلم الله تیوتا عدد اسن یہ اللہ تعالیٰ سن علم اس یہ اللہ تعالیٰ سن علم مز آس ہمیشہ کے لیے صلاتم لنقدا علی امدہ سہ درود و سلام اسن یت زہن تھک اسن یا رسول اللہ نحن وفدک یا رسول اللہ اس تہن وفد اس تہن کیا وفد کا چھ ونا کس بادشاہ نش نا یوان دوری پٹھ یہ مطلب زیارت خاطر یوان اک گروپ اس ہسا چھ تہن وفد وزوار حرمك اشي تهني حرم الشريفك زياره كرن وي تشرفنا بالحلول بين يديك اشي ساقي مشرف اشي با بركات تهني حرم پاک اس مزيت تهبرون كنيت وقت جيناك من بلاد شاسعه اشي ساي تهني
قبر شریف اس نش بڑ دور جای پٹھ من بلادن شاہ سے عام کنی ہی بعیدہ اور واریا دور پٹھ آئی نقطع السهل والوارا بقصد زیارتک لنفوز بشفاعتک یہ امید ہے کہ اسلام و تمہن شفاعت والنظر الى معاصرک ومعاہدک والقیام بقضاء بعد حقک والاستشفاء بکا الى ربنا تاکہ اس وچھو تمہن جای ادن تک قیام کرو ادن تک نماز پڑھو اور تہندی شفاعت گسو امیدوار رب سنس بارگاہس مز فعین الخطایا قد قسمت ظہورنا یا رسول اللہ صلی اللہ علیہ وسلم یم حض گناہ تمو گنہو پھٹرومت کمبر ول اوزار قد اسکلت قواہلنا اور بار حض گومت کیا گوب و انت الشافع المشفع یا رسول اللہ تو شو شفاعت کرن ول مشفع شو یمن ہند شفاعت قبولی کرنا الموعود بالشفاعت العظمى یمن وعدہ آو دن شفاعت عظمى ہو یعنی گناہ گارن ہند کرن شفاعت والمقام المحمود بالوسیلہ اور مقام محمود اور وسیلہ کی مقام تہ آو تہ وعدہ کرن وقت قال اللہ تعالی اللہ تعالی فرمو ولو انہم اذ ظلموا انفسهم جاؤوک ییلہ حض یم گناہ گار پن نفسن پہ ظلم کرن جاؤوک یم حض یم دوان تہ دوران تہ نش یا رسول اللہ فاستغفر اللہ ام پتہ منگن خدایس اتی معافی واستغفر له الرسول رسول تکاین خطر دعا لوجد الله تواب الرحیم یم لبن ضرور اللہ تعالی توبہ کرو قبول کرن وول دے رحم کرن وول وقد جئنا كظالمين لانفسنا یا رسول اللہ اس ایت تہنیشن پن نفسن پر چھ ظلم کرمت مستغفرین لذنوبنا اس ایت پن گون ہن ہند مغفرت مگنے فاشفع لنا الى ربك اس قدر کر اس پن رب اس سفارش واساله ان يميتنا على سنتك اور رب اس مانگ کہ اس گس مارن چانین سنتن پٹھ و ان یحشرنا فی زمرتک اور ربس منگیو کہ اس گس تلن تہندس زمرس مز تہندس دائرس مز تہنز گلومی مز یا رسول اللہ و ان یریدنا حوضک اور اس گس کرن نصیب حوض کوثرش تریش و ان یسقینا بکاسک اور پن پیالہ سے چانے وش تریش غیر خزایا ولا ندام ندامت تو ضلالت ورائے الشفاعة یا رسول اللہ یقولها ثلاثا تریلٹ ونی کہ شفاعت کریو حض شفاعت کریو حض شفاعت کریو حض یا رسول اللہ ربنا اغفر لنا ولاخواننا الذين سبقونا بالایمان خدایا اس کر مغفرت بے تمن بانیم اس بروٹ ایمان سان سبقت کر ولا تجعل فی قلوبنا غلا للذین آمنوا سانے دل مز متھوکن سے خطر کہ ہمارا کہ غل تمن لوگن ہن خطر یم ایمان ان ربنا انک رؤوف اے خدایا تو بے شک رؤوف مہربان رحم کرن وول وتبلغ سلاما من اوصاک به فتقول اور سلام واتنا حضورن پت فرما پت ون السلام علیکم یا رسول اللہ من فلان ابن فلان یم سے وصیت چھ کرمس سلام ہنس چھنا ونا کہ میں سلام ونجو روزہ شریفس پٹھ تم سو سلام تم کت کن ونجو السلام علیکم یا رسول اللہ من فلان ابن فلان سلام ہنس یا رسول اللہ فلان سن طرف یتشفع بک الی ربک سوتہ چھ منگا شفاعت تہندس بارگاہس مز ربس فشفع له وللمسلمین تم استکر ہس شفاعت بے تمام مسلمین ثم تصلی علیہ پت پت درود وتدعو بما شئت عند وجهه الكريم حضور ہند چہرے مبارک اس نش تیز روز اثر اس نش جالی مبارک نش یہ دعا چ خوش گشی چ کر مستدبر القبلہ اور پشت کر پن قبلہ سکن السلام علی ابی یہ گو حضور ہند بارگاہ اس نش ٹھیک یعنی یت کن چ اتن پاں تاگی چاٹو تت کن چاٹ السلام علی ابی بکر رضی اللہ پت گے سلام دے مس روز اس نش حضرت ابو بکر صدیق رضی اللہ تعالی عنہ ثم تتحول قدر ذراع حتى تحاذى راس ابو راس الصدیق ابی بکر رضی اللہ عنہ پت پک دشن کن تھوڑا تقریباً اکس ذراعس متعلق چا ٹھیک زر پھٹ دشن کن اتن چھ پت قبر شریف حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ یمن تہ نش کر السلام علیکم یا خلیفۃ رسول اللہ اے رسول اللہ صلی اللہ علیہ وسلم سنی خلیفہ تہ پٹھ تہ اسن سلام السلام علیکم یا صاحب رسول اللہ و انیسہ فی الغار اے غار کی صاحب و رفیقہ فی الاسبار اے سفر اس مز تم سویت روزن والے و امینہ علی الاسرار اے تم سنن سرن حفاظت کرن والے اے امین جزاک اللہ عنا افضل ما جزا اماما عن امت نبیہ اللہ تعالی دین سے بہترین جزا یہ کس نبی اس پنی امت کی بند دیوان جن ایمان چھو فلقد خلفته بی احسن خلف ساسا اس حضورن پتہ بہترین خلیفہ و سلقت طریقہ و منہا و منہاجہ خیر مسلک او چ پکک حضور ہن اس طریقہ اس پٹھ کہ ژے پتہ ہیک نہ تہ طریقس پر بہتر اندازس منہ پکت کان و قاتلت اہل الردت والبدع اور چہ کرت مرتدن تہ بدعتین سۭتۍ قتل و مہدت الاسلام اسلامس کرت مدد و شیدت ارکانہ امک ارکان کرت مضبوط فکنت خیر امام او فکنت خیر امام سوسو بہترین امام و وصلت الارحام سوسو رشتہ جوڑن وول ولم تزل قائما بالحق اور سوسک حق ون وول حقس پر قائم تہ دائم ناصر للدین دینس مددگار ولی اہلہ
اور مسلمان مددگار حتی آتا کل یقینی اس کالس تحتی اللہ تعالیٰ سن واد ووت صلی اللہ سبحانہ لنا دوا محبک اللہ تعالیٰ مانگ حض یعنی شو حضرت ابو بکر صدیق اس عرض کر اللہ تعالیٰ مانگ حض ستے دوا محبک کی اس خطر تہن محبت گس روزن یا سون محبت تہ خطر گس روزن ہمیش والحشر مع حزبک اور اللہ تعالیٰ گس تہنس جماعت ست اس تلن و قبول زیارت تہ زیارت کرنے اللہ تعالیٰ قبول السلام علیکم ورحمۃ اللہ وبرکاتہ کر اتن تہ پتہ گھ دم بی پکہ دچن کن تھوڑا السلام علی عمر رضی اللہ عنہ ثم تتحول مثل ذالک حتی تحاز رأس امیر المؤمنین عمر ابن الخطاب رضی اللہ عنہ ام پتہ پکہ حضرت عمر اسنش رضی اللہ عنہ فتقول اتن تہ السلام علیک یا امیر المؤمنین اے امر المومن تہ پڑھ سلام السلام علیکم یا مظہر الاسلام اے اسلام ظہر کرن والی یا مظہر الاسلام تہ ونوس اسلام کور ظہر تاز تہ پہ اسلام شروع مز قبول ژتجی ہم نفر گو نا ایڈ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ تن من اس مسلمان پران ژور ژور نماز پہ ون حضرت عمر فاروق چونکہ بہادر اس وارہ عمر فاروق ون رضی اللہ تعالیٰ عنہ حضور علیہ الصلوۃ والسلام کورک عرض دس یا رسول اللہ سون دین چھنا پوز دس اہن حظ بے شک دس سون حق چھنا خدا چھنا پوز پہ حقیقت تھی چھنا پوز پہ پیغمبر سہ اہن سوری پوز اس کیس تیل کھوسان پاک حض اس پکو خانے پاکس مز پرو نماز وہ نی سری مسلمان خانہ کعبس مز گئی جماعت قیم نی بہادری اس شجاعت اس یہ توے چھ ون السلام علیکم یا مظہر الاسلام مظہر تہ ہیکو سنی ظہر کرن وول یا مظہر الاسلام اسلام کی ظہور دشوے صحیح السلام علیکم یا مکسر الاسنام اے بتن پھٹراون والے ژے پٹھ اس سلام جزاک اللہ ان افضل الجزاء اللہ تعالیٰ دینی سانہ بدلہ بہترین جزا لقد نصرت الاسلام والمسلمین سکرت مسلمانن اسلامس مدد وفتحت معظم البلاد بعد سيد المرسلين والسيد المرسلين صلى الله عليه وسلم فتح كرس واريح بلاد كفتح واريح ممالك كرس فتح وكفلت الأيتام واليتيم كرت كفالت ووصلت الأرحام رشت وصد جوڑا وقوي بك الإسلام وچاني ذري لوگ دين اس مدد چاني ذري گو دين طاقت ور وقنت للمسلمين إماما چوسك مسلمان إمام مرديا چوسك رئيس وهاديا هدايت يافته مهديا أمس هدايات وصامت كارنو يوز باقي نوز هدايات كارن جماعة شمالهم وأعنات فقيرهم تسوسك إهن شمل جماعة كارن إهن كشتونان شيراز بكريوم تسوسك جماعة كارن اور إهن الفقير نوزك إيانات كارن وجبرتا كسيرهم اور إهن فرمت استمن نوزك مدد كارن السلام عليكم ورحمة الله وبركاته باتش السلام على أبي بكر وعمر رضي الله عنهما ثم ترجعوا قدر نصف زراء فتقول پتہ ہسا کھسہِ تھوڑا پتھ نصف زرا زٕ ژور قدم کھسہِ پتھ امہِ پتہٕ ونہِ السلام علیکم یا دجیعی رسول اللہ صلی اللہ علیہ وسلم ورفیقہ ورفیقیہ ووزیریہ ومشیریہ والمعاونین لہ علی القیام بالدین والقائمین بعدہ بمصالح المسلمین پتہٕ کٔرِو دونونی پٮ۪ٹھ بیٚیہِ سلام اے حضور علیہ الصلوۃ والسلام سنیو رفیقو اے تٔمۍ سنیو دۄیو وزیرو اے تٔمۍ سنیو دۄیو مشیرو تۄہہِ پٮ۪ٹھ ٲسِن سلام تۄہہِ کوٚروٗ دیٖن قٲیِم وغیرہ وغیرہ جزاکم اللہ احسن الجزا اللہ تعالیٰ دیٖن تۄہہِ دۄنؤنی بہتریٖن جزا جینا کُما أسۍ آے تۄہہِ نِش تۄہہِ دۄن نِش نہ توسلو بِکما الٰی رسول اللہ تُہٕنٛدِ ذٔریعہٕ چھِ أسۍ توسل منٛگان حضوٗرس یعنی اگر نہٕ حضوٗر علیہ السلام اَسہِ گۄنہگار سُنٛد قبوٗل کَرِ أسۍ آے وۄنۍ تۄہہِ نِش تُہۍ کٔرِو سٲنۍ سُپٲرِش حضوٗرن نِش لیش فعلنا کہِ تِم کَرن اَسہِ خٲطرٕ کیٛاہ شفاعت ویسأل اللہ ربنا کہِ سُہ منٛگہِ اللہ تعالیٰ ہس اَن تقبل سعینا سٲنۍ کوٗشِش کَرِ قبوٗل وۄنۍ یُہ یی نہٕ اللہ مِلت تہِ اور اَسہِ تھٲے زِندٕ پنٛنِسٕے مِلتَس پٮ۪ٹھ یعنی اَسہِ تھٲے مُسلمانٕے زِندٕ ہمیشہٕ وۄنۍ یومی تنا علیہ اور اَسہِ مارِ أتھۍ مُسلمانَس پٮ۪ٹھ اَسہِ مارِ اِسلامسٕے پٮ۪ٹھ وۄنۍ یُہ شرانا فی ضُمرت تہِ اور اَسہِ کَرِ حشر پنٛنہِ ضُمرَس منٛز مُسلمانَن ہِنٛدِس ضُمرَس منٛز سُہ میت علی نفسی پَتہٕ کَرِ پنٛنہِ پانہٕ خٲطرٕ دُعا ولہِ والِدیہِ یا ولہِ والِدیہِ پنٛنٮ۪ن والِدینَن خٲطرٕ ولہِ وَن اوساہُ بِدوا بیٚیہِ تٔمِس خٲطرٕ تہِ کَرِ أتھی دُعا یِم أمِس وصیت آسہِ کٔرمٕژ ولہِ جمیٖل مُسلمین بیٚیہِ سارنٕے مُسلمانَن خٲطرٕ عودٗن الٰی رسول اللہ صلی اللہ علیہ وسلم پتہٕ چھِ بیٚیہِ أمِس گژھُن حضوٗرن ہِنٛز بارگاہِ منٛز سُہ یقف اِن دراس نبی صلی اللہ علیہ وسلم کل اول ویقول اور حضوٗرن صلی اللہ علیہ وسلم ہِنٛدِ راسہِ شریٖف طرفہٕ سارے مُبارکی طرفہٕ گژھِ اللہُم لیکِن بُزرگانہِ دیٖن ٲسۍ نہٕ گژھٲنی بُزرگانہِ أڑۍ چھِ واریاہ صاحب چھِ تِم چھِ پایہِ مُبارکن نِش یوت روزان تِم چھِنہٕ جُرت کران کِہیٖنۍ نہٕ سُہ یقف اِن دراس نبی صلی اللہ علیہ وسلم کل اول ویقول لیکِن سنت چھُ زیارتُک پرٛٮ۪تھ کُنہِ جایہِ ییٚلہِ تہِ کُنہِ تہِ مزار شریٖفَس پٮ۪ٹھ ٲسِو گژھان زیارتُک سنت چھُ کہِ ییٚمہِ طرفہٕ گژھُن ییٚمہِ طرفہٕ قِبلہٕ آسہِ أمِس یعنی گۄڈٕ اَژُن نہ پایو کِنۍ پَتہٕ گژھُن دٔچھِنۍ یا کھووٕرۍ کِنۍ سوری کھووٕرۍ کِنۍ گژھُن تاکہِ ییٚمہِ سایڈٕ مایتَس بُتھ آسہِ قِبلَس کُن توکُن گژھُن ہُمہِ سایڈٕ نہٕ گژھُن نہ گژھُن پٔتھۍ کِنۍ ییٚمہِ سایڈٕ گژھُن قِبلہٕ کِنۍ پَتہٕ تِم یَپٲری واپَس وَیَقول اَمہِ پَتہٕ وَنہِ اللہُم اِنَّکَ قُلتَ اے خۄدایا ژےٚ چھُتھ فرمومُت
وقولك الحق جمن واد شپوز کیا ولو انهم اذ ظلموا انفسهم جاءوك فاستغفر الله واستغفر لهم الرسول لوجد الله تواب الرحيم ام ترجم کورس وقت جینا قسامین قول اے خدای اس ایور چون نرا بوزت طاعین امرك چینس امرس اطاعت کرن مستشفین بنبيك الیک چینس نبی سن شفاعت چھانن چھانن ایس یور اللهم ربنا اغفر لنا ولی ابائنا اے خدای سانن گنہ مغفرت سانس مسماجن گنہ مغفرت امهاتنا سانن ماجن مغفرت و اخواننا الذين سبقونا بالایمان تمن سانن باین مغفرت یمو ایمان سان سبقت کر یعنی یم اجبروٹ گزرے ولا تجعل في قلوبنا غلا للذين امنوا سانن دل مزمتاتین قد کحملال کہن ربنا انك رؤوف رحیم شک مہربان رحم کرن وول ربنا آتنا فی الدنیا حسنۃ اسکر دنیا مست بلائی آتا و فی الاخرہ حسنۃ اسکر اخرت مست بلائی آتا و قنا عذاب النار اس بچو عذاب نار کے عذاب نش سبحان ربک رب العزۃ اے خدا سو شو پاک عزت چانی خطر عما یصفون تحت وصف شی کرم وسلام علی المرسلین سلام علی المرسلین بعد والحمد لله رب العالمين سوري حمد الله تعالى سنكتر ويزيد ما يشاء اور ام پت کرے اتی زیادت یعنی ات بڑھ رہی من دعاں ہو رہی یہ کیا چھ ایمس خوش گس وید او بما حضره اور دعا کری کیا چھ ایمس ام سادن یہ ويوفق له یہ کیا چھ ایمس توفیق دین بفضل الله اللہ تعالی سن فضل سے زیارت الاثار الشریفہ یہ گئی ام زیارت تم پت کرے ات مزین باقی زیارت چھ ثم یاتی استوانہ ابی لبابا ابو لبابا سن ستون سن قریب ابو لبابا سن واقعہ چھ تم بوزمت تو خان صبن واض بوز ابو البابا سن جنگس اکس مز زول پہ مجھ تم پنہ گنہ معافی تم تھو پن پان رزہ گنڈت تر ستونس ست شن دہن برابر شن دہن اس کھلان پن پان صرف نماز ون مے ترزہ یل پہ اس گنڈا بی پان حضور مجھے معافی پہ کور شہید حضور علیہ السلام معاف تر ستونس نش حضرت ابو البابا سن اللہ تی ربط بہا نفسیت تم پن پان گنڈ تھی تم سن تہ اداز اس معافی منگن پن پان گنڈ تم ستونس اور حضور چھ یوان نماز پرنوا مگر امس کن چھ توجہ کران تمس پائے نہ صحابی چھ گنڈت پن پان نماز پرنوا تو نیران تشریف چھ نما واپس صاحب سوچ یا رسول اللہ چھ گنڈت مقصد یہ چھ کھیوان چیوان کہین شین دہن بالکل یہ گو خوشک خطرناک شہیدی گئی صاحب یا رسول اللہ سہ حض مار ون سہ حض کر انتقال تتی تمس دیو حض معافی سہ منگا معافی پھنس نہ اچھا ون نیر تر ون یل تم گئی ابو البابا نش ابو البابا ون نیر حضور علیہ السلام دس معافی تو ولس ترا نسا نہ مے ترو نا یل کہین بہ سمجھ نا مے رز معافی مے گھن حضور علیہ السلام پانے تم گھن پنہ دست پاک سر کھول ادی سمجھ بہ مے رز معافی پہ گئی حضور علیہ السلام پانے تو ہو تم ودنا پدنا پھر بس نیر آئندہ ازن کر دس معافی تو سوئی استو کیا ونان ستون تم سوئی تھام حتٰ تاب اللہ علیہ پتہ کالس اللہ تعالیٰ امس توبہ کور قبول وہ یہ بین القبر والممبر اور قبر شریف تو ممبرس درمیان یہ ستون و یصلی ما شاء النفل یہ زن نفل اتن خوش گھن اتن گھن پرنہ و یتوب الی اللہ تعالیٰ اتن توبہ کر و یدعو بما شاء اور اتن تہ گھن دعا کر یہ گو اخ زیارت استوانی ابو لبابا علم پرنہ چھ یہ فائدہ اس اخ کتاب پرن وول چھ آسان تو ہت کن ان پڑھ ہائے چھ آسان امس تہ امس گھن آسمان زمین فرق امس چھ آسان کتاب مز تیوت وچھمت یہ نہ سہ ہت ظاہر وچھ چھنا ژٕ ونان کٔمِس ییٚتھی یہِ پھلن جایہِ کھوٚکھ پھلن جایہِ چھِ یہِ ہونی اللہ بٲے تٔتھۍ اوسُس مےٚ نہٕ پَیی چھَنہٕ گوٚو یہِ چھِ فرق علمَس علمَس چھِ اللہ تعالیٰ ہن یہِ تھوٚمُت سِپاہ یہِ چھُ کِتابہِ منٛز یِوان سُہ سُہ سفر کٔرِتھ یہِ نہٕ ہُہ تور وٲتِتھ ہیٚکہِ کٔرِتھ لِہٰذا اگر یِم چیٖز گۄڈَے آسَن پٔرمٕتۍ پَنٛدہَن پَتہٕ گژھِ کوٗتاہ فٲیدٕ چھُ گوٚو یہِ تھاوو گۄڈَے أسۍ یاد اُستوانہِ ابو البابَس نِش تہِ گژھو أسۍ یُس قبرِ شریٖفَس تہٕ مِمبَرَس درمیان چھُ وۄنۍ یَتھ روضۃ فیصلی ما شاء پَتہٕ یہِ روضۃ شریٖفَس نِش پَریتَن تہِ وید او بِما احب دُعا کَرِ و یُکسُر مِنَ تصبیح تصبیٖحات کَرِ کثرت سان تحلیٖل ثنا استغفار ثم یأتی المنبر فیدع یده علی الرمانہ التی کانت بِہ تبرکم بأثر رسول صلی اللہ علیہ وسلم مکان یده الشریف اذا خطب لینال برکتہ یصلی علیہ و یسأل اللہ ما یشاء امہِ پتہٕ یِم مِمبر شریٖفَس نِش تَتھ چھِنہ تِم آسان ہُمزٕ بَنٲیِتھ تِم تہٕ اِمام چھِ وَنان تَتھ پٮ۪ٹھ تھایہِ پَنُن اَتھٕ یہِ نِیت تھایہِ کہِ اَتھ پٮ۪ٹھ اوس دستی مُبارک تھاوان حضرت رسول اکرم صلی اللہ علیہ وسلم تبرکن مَتھِ بٕتھِس پانَس سٲرسٕے برکت کَرِ حٲصِل دروٗد و سلام پَرِ اور اللہ تعالیٰ ہَس منٛگہِ یہِ کیٛاہ سا دُعا آسٮ۪س کَرُن سُمہ یا تیٚلہِ اُستوانہ تَل ہنانہ پَتہٕ یہِ اُستوانہِ ہناس نَس یہِ چھُو تۄہہِ بوٗزمُت کہِ یُس سُہ زِنۍ موٚنٛڈ اوس وَدان حضوٗر علیہ السلام سٕنٛدِ بارگاہ منٛز پَتہٕ تُلُکھ سُہ تہٕ کوٚرُکھ پایہِ مُبارکَن نِش دَفہٕ مِمبَرَس تَل کَنۍ وحی اللطیٖفی ہا بقیت الجز الدی ہن اِن نبی صلی اللہ علیہ وسلم ہی نہ ترقہ ہو ییٚلہِ حضوٗر علیہ السلام یہِ ترق کوٚر أمۍ ہیوٚت وَدُن وۄنۍ خطب علی المِمبر پَتہٕ کوٚر مےٚ حضوٗر علیہ السلامن مِمبرَس پٮ۪ٹھ خِطاب حتٰ نزلا فاحتدنہ پَتہٕ حضوٗر علیہ السلام مٔتۍ بۄن پَتہٕ روٚٹُکھ یہِ نالہِ مَتہِ فسکنا پَتہٕ کٔر أمۍ ژھۄپہٕ
ويتبرك بما بقي من الآثار النبوية والأماكن الشريفة بيكر بركة خسل تبرك خسل باقي حضور عليه السلام عليهم آثار الشريفة شو مجد نبي اسم زيا باقي مدينة منورة من باقي جاين بمقامات مقدسة تورد لسي إحياء الليالي رغاث كت خشار روزن ويجتهد في إحياء الليالي مدة إقامته إذ قال شي أجشو يكرين كوشش يكرين ميانة رغاث كت روزن خشار اسمه دوتان ديون خانه قابس مزدی گش کوشش کرنی که رات گش روزنی خوشاره وقتی نامو مشاهدت الحضرت النبویه اور یہ گش یہ وقت غنیمت زانن کہ بشس حضور علیہ السلام دی روزہ شریف وچھان گش رات رات اس بہن ایتھی ترا کا فکر وزی کیاز کہ اگر مثال عمر ہس چھ گو اچ می زیاد کھ زیاد می شاہ سات دو نا ساتن دوہن کری تنی ونی اندر پت کا گش مس و زیارته فی عموم الاوقات اور باتن وقت مس کرتن زیارت یا دوہلی شینن پت صبح لیکن رات رات اس بہنی ایتھی زيارة البقي أو مزار البقي شو أثمن زيارة كر ويستحب أن يخرج إلى البقي مستحب شو البقي أثمن غسون فيأتي المشاهد والمزارات خصوصا قبر السيد الشهداء حمزة رضي الله عنه وأثمن كري باقي المقامات هنا زيارة خصوصا حضرة أمير حمزة رضي الله تعالى عنه حضور عليه الصلاة والسلام هنا جيج باب تين دي قبر الشريف وكرين زيارة ثم إلى البقي الآخر ديمز بقي أثمن غسون فيزور العباس أتشو حضرت عباس والحسن بن علي رضي الله عنه وبقية آل الرسول صلى الله عليه وسلم رضي الله عنهم ويمشي زبقي أكترف شو حضرت حمزة بالترف شو عباس حسن بن علي تباقي آل الرسول رضي الله عنه حضرت فاطمة الزهرة رضي الله تعالى عنها تشعيت خديجة الكبرى رضي الله تعالى عنها تم تشعيت يتيك اور 90s انتاني اس كنو شد كس شروعات اس مزتاني اس برابر مزار شريك تبانيه يعني حاجي ان اس پاي لگان كيش فالان اس مزار فالان سن پتہ نزدی حکومت آئے تمو چلو تر بلڈوزر سرسی مزار بقی آس محمد بن عبد الوہاب نزدی ییل آو تمو ون نسا یہ شروع یہ بدعت ہو یہ یہ تو کورکھ سہ صاف سوری اللہ تعالیٰ کرین تمن تتھے کن صاف غرق کرنا نیست نابود کرنا اتھے کن یہ مزارن بہن متی کرنا اللہ تعالیٰ کرنا ٲخرت مز رسوئی اکس لچھس ژوہن ساسن پیغمبرن بروٹھ کن چھنا ٹھیک تو مے سمکھمت تم حج تہ ون نسا اس وچمت کی مزارن اس بنائت تم سات کن ون اس لگ تھوڑا تھدس بنائت تو ون ہسا گئی آز آج تک سہ کھین آج پلین کر سوری آج محملی سہ باؤنڈری ہی سہ ہلکہ سہ سیر ہن بنائت تھود کھین تو تتھان یہ زانن وول آنا تمس آن پرسن کہ فلان یہ صاحب سن زیارت ہا مے تمہیں کی زیارت محملی تو تم موجود و یزور امیر المؤمنین عثمان ابن عفان ويزور امير المؤمنين عثمان بن عفان اور حضرت عثمان بن عفان رضي الله عنه انت كاري زيارتين دي مزار شريف و ابراهيم ابن النبي صلى الله عليه وسلم حضور السلام يوسف فرزند ارجمند اس حضرت ابراهيم رضي الله عنه ان بچپن سي مز وفات گئی تي زيارت كاري و ازواج النبي صلى الله عليه وسلم حضور هندن خاندارن ننز امهات المؤمنين ان زيارت كارين و عمته اور هندن چچن کشن پیشن نن بصفيه و عمته صفيه پیشن يسمن صفيه والصحابه يا پوف اس صفية والصحابة والتابعين سوري بوف أسك صفية هذا دي صفية كيف أسك بوف والصحابة والصحابة زيارة التابعين هن زيارة رضي الله عنهم أجمعين ويزور الشهداء أهد ومزار أهد اسبرت قستني وإن تيسر يوم الخميس فهو أحسن أغر إن برس ورده هك أور قسد يقول زيادة بيهتر ويقول أتمني سلام عليكم بما صبرتم فنعم عقب الدار أتبرني سورة رعد سيطرهم آيات ويقرأ آية الكرسي آية الكرسي برين والإخلاص 11 مرة كهلت وسورة ياسين إن تيسر أغر مس موقع سورة ياسين برين ويهدى ثواب ذلك لجميع الشهداء أمك ثواب بخشن من سال الشهداء وانسا اي سال ثواب اوسا صورت ودي برمرتي ما كان گيني قرائي سيجاد ام سات اس مسلمان کیا شت من یہ طریق کر ومن بجوارهم من المؤمنين اور یمن نزدیک شهداء اهدن اندن مسلمان چ تمن تي سوجن امك ثواب زيارة مسجد قباء ويستحب ان ياتي مسجد قباء يوم السبت او غيره بتوارد پزمس اورن يا بيكوندا ويصلي فيه اور احمس پر نماز ويقول بعد دعائه بما احب يكيس امس خوش گستم بعد کر دعا يا پرتن يہ دعا يا دريخ المستصرخين يا غياث المستغيثين يا مفرج كرب المكروبين يا مجيب دعوه المضطرين اي سخت يم سهل کرن والے اي پریشانين دور کرن والے اي دعوت قبول کرن والے یا دعا قبول کرن والے صلی علی سیدنا محمد و آلہ درود و سلام سو سن سٹیٹس نبی صلی اللہ علیہ وسلم سنس آلس وکشف قربی میون مصیبت کر دور و حزنی میون غم سل راو کما کشفت عن رسولک حزنہ و قربہ فی هذا المقام اس کنز یت مقام اس پر حضور ہن غم تے پریشانی دور کرت
مسجد قباس منز حضور قیام کورمت اور تش گژھن سنت یا حنان یا منان یا کثیر المعروف والاحسان یا دائم النعم یا ارحم الراحمین وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ وسلم تسلیما دائما ابدا یا رب العالمین آمین. خاتمہ کو پڑھوں انشاءاللہ پگا شکیہ. آمین یا رب العالمین. سبحانک اللہم وبحمدک اشہد ان لا الہ الا انت استغفرک واتوب الیک.